بسم الله الرحمن الرحيم. الحمد لله رب العالمين، خالق الخلائق أجمعين، فاطر السماوات والأرضين، مالك يوم الدين، والصلاة والسلام على أشرف الأنبياء والمرسلين، على رسول الكريم الذي أرسله بالهدى ودين الحق ليظهره على الدين كله بشيرا ونذيرا أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين الأئمة المعصومين المظلومين، رحمته ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الله على أعدائهم ومنكرهم ومنكر فضائلهم وغاصب حقوقهم من يومنا هذا إلى قيام يوم الدين. أما بعد، فقد قال الله تعالى في محكم كتاب مبين، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. فخرج منها خائفا يترقب، قال رب نجني من القوم الظالمين. امام حسین علیہ الصلوۃ والسلام سٕنٛدِس قیام کِس فلسفس منٛز سلسلہٕ وار یِم کینٛہہ تۄہہِ برونٛہہ کنہِ کلمات عرض کٔرۍ، تَمہِ کِس سلسلس منٛز بیٚیہِ کرو اَمے کتھِ پٮ۪ٹھ شروع کہِ امام حسین علیہ الصلوۃ والسلامس پیوٚو مدینہٕ تِتھَے کٔنۍ ترٛاوُن، یِتھ کٔنۍ حضرت موسیٰ علیہ السلامس پیوٚو خوف کِس حالتس منٛز، شر کِس خوفس منٛز، لُکن ہٕنٛدِ شر کِس خوفس منٛز مصر ترٛاوُن۔ تہٕ امام حسین علیہ الصلوۃ والسلام درٛاے مدینہٕ پٮ۪ٹھ اعلان کران کران یی کہِ تِہنٛدِس جدِ پاک رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد مدینہٕ چھُ آز تیُتھُے مدینہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ باپتھ، یُتھ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ باپتھ تٔمۍ سٕنٛدِ زمانہٕ مصر اوس۔ اتھ معاملس منٛز، اتھ سلسلس منٛز یِم کینٛژھا ارشادات تۄہہِ برونٛہہ کنہِ یا یہِ کینٛژھا بے ادبی تۄہہِ برونٛہہ کنہِ کٔر، کلمات تۄہہِ برونٛہہ کنہِ عرض کٔر، سُہ سلسلہٕ یُس امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِ شہادت پتہٕ معاویہ تہٕ جناب حسن مجتبیٰ علیہ الصلوۃ والسلامس درمیان یُس معاملہٕ پیش آو تہٕ صلح نامہٕ گوٚو قرار تِمن دۄنوٕنۍ درمیان، تَمہِ کِس پس منظرس منٛز کوٚر تۄہہِ برونٛہہ کنہِ کینٛہہ کلمات عرض تہٕ اتھ مرحلس تام وٲتۍ۔ تہٕ یِتھ کٔنۍ تۄہہِ پَے چھُ کہِ أسۍ چھِ کوٗشِش کران امام حسین علیہ الصلوۃ والسلام سٕنٛدِ قیامُک فلسفہٕ سمجھو تہٕ تٔتھۍ پٮ۪ٹھ مبنی ترِ اَسہِ پتہٕ پانے فکرِ کہِ عزادٲری ہُنٛد فلسفہٕ کیٛاہ چھُ۔ مےٚ آو راتھ دوستن ہٕنٛدِ ذٔریعہٕ کینٛہہ سوال وننہٕ کہِ یِم سوال ہسا آیہِ کرنہٕ تہٕ ییٚمہِ سوال کِس بارس منٛز ؤنۍتو کینٛہہ جواب یِمن۔ تہٕ بہٕ گوٚیوس پننہِ جایہِ خۄش، شاید موضوع کِس بارس منٛز چھُ یا کانٛہہ یژھان پننہِ طرفہٕ مےٚ حقیٖرس کینٛہہ مدد کرُن یا اطلاع یژھان دیُن، یا چھُ یژھان، زانن وٲلۍ چھِنہٕ سٲری آسان کینٛہہ، أسۍ چھِ ماجہِ ہٕنٛدِ کۄچھِ پٮ۪ٹھٕ قبرِ لحدِ تام چھُ اِنسانس ہیٚچھُن۔ مےٚ چھَنہٕ پَے کینٛہہ، اگر کانٛہہ کٲمِل آسہِ علمس منٛز، مےٚ چھُنہٕ معصوم علیہم السلامن علاوٕ کٲنٛسہِ ہٕنٛدِس بارس منٛز پَے تہٕ وٕچھنٕچ چھَنہٕ کَتھٕے۔ تہٕ یا مےٚ باسیو کہِ شاید اَمہِ باپتھ ما آسٮ۪کھ پرٛژھمُت کہِ موضوعس منٛز ما آسہِ، کَتھ کرنَس منٛز ما آسہِ کُنہِ جایہِ کانٛہہ کَتھ روٗزمٕژ وَننَے تہٕ تِمن آسہِ نہٕ شاید پوٗرٕ اطلاع وٲژمٕژ یا کُنہِ اطلاع کِس بارس منٛز آسن تِم یژھان پتہ کرُن۔ پتہٕ ییٚمہِ ساتہٕ مےٚ سوال وٕچھ، مےٚ منٛگنٲے تہٕ مےٚ وٕچھ سوالن ہُنٛد لحن تہٕ تٔمِس شخصہٕ سُنٛد غرض تہِ توٚر پانے فکرِ کہِ تٔمِس شخصہٕ سٕنٛدِ سوالُک غرض کیٛاہ چھُ۔ بہٕ چھُس نہٕ امیر المومنین، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، تٔمۍ سٕنٛدِ خاکہٕ برابر تہِ۔ مگر مثال اکھ دِمہٕ، مثال باپتھ، نعوذ باللہ، بہٕ چھُس نہٕ تِہنٛدٮ۪ن اصحابن، تِہنٛدٮ۪ن نوکرن ہٕنٛدِس خاکہِ برابر تہِ۔ علمہٕ کِس لحاظس منٛز چھُس بہٕ جٲہِل، بہٕ ہٮ۪کہٕ نہٕ کُنہِ جایہِ برابری کٔرِتھ۔ کانٛسہِ تہِ، یُس ادنیٰ سے ادنیٰ انسان آسہِ، تٔمِس آسہِ میانہِ کھۄتہٕ زیادٕ علم تہٕ پَے تہِ۔ تہٕ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ چھُ وٲجِب ہیٚچھُن۔ تہٕ بہٕ تہِ چھُس، تُہۍ تہِ چھِو، سٲری چھِ پننہِ پننہِ طریٖقہٕ کوٗشِش کران علمس منٛز یا معلوٗماتن منٛز اضافہٕ کرنُک۔ بہٕ دِمہٕ مثالٕے یوت، مےٚ توٚر لحن فِکرِ کہِ یہِ چھُ یژھان اِنسانس بے عزت کرُن، أمِس چھُنہٕ بیٚیہِ کانٛہہ مقصد تَمہِ نِش کینٛہہ۔ یِہوٚے سُہ اَز تارس فِکرِ۔ تِمن سوالن ہُنٛد لحن چھُ تی کہِ أمِس تارٕ بہٕ فِکرِ یا یژھِ کہِ بے عزت کرُن، یہِ کرن بہٕ بے عزت۔ یِتھ کٔنۍ امیر المومنین علیہ الصلوۃ والسلامس نِش مےٚ کوٚر عرض، بہٕ چھُس مثال باپتھ کران یہِ واقعہ پیش، نتہٕ چھُس نہٕ بہٕ کٲنٛسہِ سۭتۍ برابری کران، نعوذ باللہ کینٛہہ۔ مثال باپتھ چھُس، یِتھ کٔنۍ امیر المومنین علیہ الصلوۃ والسلامس نِش چھُ سُہ شخص گوٚو مسجد کوفس منٛز کھڑا سوال کرنہٕ باپتھ، سوال کرن والٮ۪ن، بوزن والٮ۪ن اوس پَے شاید أمِس چھُ ہیٚچھُن کینٛہہ، تہٕ تَمے باپتھ ما کوٚرُن سوال۔ تہٕ ہیٚچھُن کیٛاہ اوس تٔمِس؟ تٔمِس اوس نہٕ ہیٚچھُن کینٛہہ، تٔمِس اوس پنٕنۍ کِنۍ، ییٚمِس سوال اوس کرُن یا امیر المومنین علیہ الصلوۃ والسلامس، سُہ اوس پنٕنۍ کِنۍ نعوذ باللہ تٔمِس بے عزت کرُن۔ توے ووٚننس، مےٚ وَن، مےٚ کوٗتاہ چھِ ریشس منٛز، کۭتیاہ چھِ مےٚ مَس وال۔ تہٕ یِژٕے ہیوٗ لحن تہٕ یہِ باسیو مےٚ اتھ منٛز۔ مگر بہٕ کرٕ جواب اکھ زٕ عرض اتھ نیتس پٮ۪ٹھ کہِ أمۍ سُنٛد، اگر سۄ نیت ٲسٕس تہٕ گۄناہ چھُس، حرام چھُس۔ اگر امر بالمعروف تہِ اوسُس کرُن تہٕ پتہٕ کوٚرُن امہِ لحن تہٕ امہِ طریٖقہٕ تہٕ حرام کوٚرُن۔ مےٚ چھُ بارہا عرض کوٚرمُت، بیٚیہِ دۄہراو۔ امام حسن عسکری علیہ الصلوۃ والسلام سُنٛد حدیث چھُ کہِ امر بالمعروف کرنس منٛز گژھِ ییٚمہِ کتھِ ہُنٛد خاص خیال تھاوُن کہِ امر بالمعروف گژھِ نہٕ امہِ نیتہِ کرُن کہِ بہٕ کرن یہِ، ییٚمِس بہٕ امر بالمعروف چھُس کران، یہِ کرن بہٕ بے عزت۔ اگر امہِ نیتہٕ کوٚرُن، أمۍ کوٚر حرام۔ امر بالمعروفس تہِ چھُ بذاتِ خود گۄڈٕنیتھ یہِ شرط کہِ خداے سٕنٛدِ باپتھ آسہِ، نیت آسٮ۪س خداے سٕنٛدِ باپتھ۔ دوٚیِم شرٲیطن منٛز چھُ امر بالمعروف چھُ تیٚلہِ صحیح ییٚلہِ شروع کرِ کہِ اگر کٲنٛسہِ ونُن آسٮ۪س کہِ یہِ چھُ صحیح گژھان، یہِ چھُ غلط گژھان، یہِ وَنہِ گۄڈٕ تٔمِس شخصاً تہٕ بیٚیہِ وَنٮ۪س انفرٲدی طور، اجتماعس منٛز وَنٮ۪س نہٕ کُنہِ جایہِ کینٛہہ۔ تہٕ اگر أمِس تَمہِ نیتہٕ آسہِ کوٚرمُت تہٕ اللہ تعالیٰ بخشنس، بہٕ چھُسس بخشان، أمۍ آسہِ کوٗشِش کٔرمٕژ کہِ بہٕ کرن یہِ بے عزت، کیازِ کہِ أمۍ سُنٛد محبت یا عقیدٕ آسہِ یا وابستگی آسہِ کٲنٛسہِ سۭتۍ، تہٕ تٔمۍ سٕنٛدِس محبتس منٛز، خداے سٕنٛدِس محبتس منٛز نہٕ کینٛہہ، ییٚمِس سۭتۍ أمۍ سٕنٛز وابستگی چھِ، تٔمۍ سٕنٛدِس محبتس منٛز کرِ مےٚ بے عزت۔ اگر خداے سٕنٛدِ باپتھ تہِ آسن کوٚرمُت، طریٖقہٕ چھُس غلط، حرام چھُس، أمِس پزِ، بہٕ چھُسس بخشان، خدایس نِش کٔرِن توبہٕ تہٕ اللہ تعالیٰ تہِ بخشنس۔ بہٕ پکہٕ یِہوٚے نیت ہٮ۪تھ، یِہوٚے مٲنِتھ کہِ أمۍ سٕنٛز نیت ٲس زاننٕچ۔ سوال چھُ صحیح کہِ فلسفہٕ کیٛاہ سا چھُ، فلسفہٕ کیٛاہ گوٚو، تاریٖخ کیٛاہ گوٚو، تہٕ تاریٖخ کِس بارس منٛز پتہٕ کینٛہہ سوالات یِم نہٕ یِتھ کٔنۍ پزن أمِس کرٕنۍ کینٛہہ۔ اگر زانُن اوس تہٕ زاننٕچ کوٗشِش ٲس کرٕنۍ یا امر بالمعروف اوس کرُن، تہٕ بہٕ چھُس کران عرض، برونٛہہ کنہِ اوس یُن تہٕ پتہٕ ٲس کتھ کرٕنۍ۔ تہٕ ییٚمہِ ساتہٕ مےٚ دوستو ووٚن سوال چھِ آمٕتۍ، بہٕ گوٚیوس پنٕنۍ کِنۍ خۄش، شاید چھِ کانٛہہ کٔمی کُنہِ جایہِ، کانٛہہ پیشی کُنہِ جایہِ، یہِ چھُ اطلاعاتن منٛز یژھان اضافہٕ کرُن، یا آسہِ أمِس کُنہِ جایہِ کینٛہہ زاننٕچ کوٗشِش کرٕنۍ، تَمہِ باپتھ ما چھُن کوٚرمُت۔ سوال چھُ کہِ تاریٖخ کیٛاہ سا گوٚو؟ سوال چھُ کہِ ژےٚ کَتہِ چھے پَے یہِ تاریٖخ علمی کیٛاہ گوٚو، تواریٖخ کیٛاہ گٔے، علمی تواریٖخ کیٛاہ گٔے، نقلی تواریٖخ کیٛاہ گٔے، جامعہ شنٲسی تہٕ تاریٖخس کیٛاہ چھُ واٹھ، یعنی سوشالجی تہٕ تاریٖخس کیٛاہ چھُ واٹھ، فزکسس تہٕ تاریٖخس کیٛاہ چھُ واٹھ، علوم سیاست یعنی پولیٹیکل ساینسس تہٕ تاریٖخس کیٛاہ چھُ واٹھ۔ اچھا، فلسفہٕ کیٛاہ گوٚو؟ فلسفُک لفظی معنی کیٛاہ چھُ؟ فلسفُک اصطلٲحی معنی کیٛاہ چھُ؟ اگر أمۍ سٕنٛدۍ سوال مےٚ ییٚتٮ۪تھ لیکھِتھ آسن، اصطلٲحی معنی کیٛاہ چھُ؟ تہٕ یِتھی کینٛہہ سوال۔ قیام کیٛاہ گوٚو؟ یَتھ پٮ۪ٹھ گوٚو مےٚ زیادٕ حٲرتھ۔ قیامُک مطلب کیٛاہ چھُ؟ یعنی أمِس سۭتۍ یژھوس بہٕ أمۍ بے عزت کرُن۔ ییٚمِس شیعس نہٕ، اہلِ تشیعس نہٕ قیام لفظُک معنی آسہِ پَے، تٔمِس پَزِ نہٕ یِمن مجالسن منٛز بِہُنُے۔ تہٕ یہِ کِتھ کٔنۍ سوٗنٛچُتھ ژےٚ کہِ کٲنٛسہِ آسہِ نہٕ قیامُک معنی پَے؟ عام اِنسان یُس دٲیرس منٛز بِہِتھ چھُ آسان، امام حسین علیہ الصلوۃ والسلام سٕنٛدِس مجلس منٛز یُس دٲیرس منٛز بِہِتھ چھُ آسان، سُہ چھُ قیامُک اکھ حصہٕ، امام حسین علیہ الصلوۃ والسلام سٕنٛدِ قیامُک۔ خٲر، بہٕ کرٕ مۄختصر۔ قیامُک مطلب گوٚو کُنہِ چیٖزٕ باپتھ، کُنہِ چیٖزس خلاف منظم طریٖقہٕ کھڑا گژھُن۔ منظم طریٖقہٕ کُنہِ چیٖزٕ باپتھ کُنہِ چیٖزس خلاف کھڑا گژھُن۔ سُہ مقصد آسہِ پتہٕ اسلٲمی مقصد تہِ، دینی مقصد تہِ، سیٲسی مقصد تہِ، کُنہِ تہِ قٕسمُک مقصد، مگر قیامُک مطلب گوٚو یہِ کہِ کُنہِ چیٖزٕ باپتھ، کُنہِ چیٖزس خلاف منظم طریٖقہٕ کھڑا گژھُن۔ بہٕ چھُس یژھان یہِ سہل الفاظن منٛز کتھ کرُن۔ بیٚیہِ چھِ اَسہِ معاشرس منٛز واریاہ لُکھ یِم اصطلاحاتن استعمال چھِ کران، ٹرمینالجی چھِ استعمال کران، پتہٕ چھِ بیٚیِس کھوژناوان۔ کھوژُن گژھِ نہٕ کینٛہہ۔ تِہُنٛد غرض چھُ یی آسان کہِ تِم کھوژناوَن بیٚیِس۔ یوٗتاہ بہٕ چھُس نہ زانان، تُہۍ چھِو سٲری تیوٗتاہ زانان۔ وۄنۍ چھُ یہِ کہِ کانٛہہ چھُ آسان مطالعہ سۭتۍ چھُ یا کانٛہہ چھُ وۄستاد وَنان، تٔمِس چھِ اصطلاحات میلان تہٕ پَتہٕ چھُ تٔمِس فِکرِ تَران، معلوٗمات زیادٕ میلان تہٕ پَتہٕ چھُ ہٮ۪کان تِمَن سارنٕے چیٖزَن، اطلاعاتَن واٹھ دِتھ اَکھ أکِس سۭتۍ۔ کانٛہہ علم چھُنہٕ سَخ کینٛہہ، کانٛہہ علم چھُنہٕ سَخ کینٛہہ۔ یِم یہِ تۄہہِ کھوژناوُن کینٛہہ، مےٚ کھوژناونہٕ کینٛہہ، بیٚیِس کھوژناونٕچ کوٗشِش چھِ کَران، کانٛہہ علم چھُنہٕ سَخ کینٛہہ۔ علم چھُ غذا۔ ییٚمہِ ساتہٕ خۄداوندِ تعالیٰ قرآنَس منٛز چھُ یہِ وَنان کہِ بہٕ چھُس رِزق دِنہٕ وول، بہٕ چھُس رِزق دِوان، رِزق دِنُک وعدٕ کران۔ آیت اللہ خامنہ ای مدظلہ العالی، رہبر معظم انقلاب، چھُ اَتھ رِزقَس مفہوٗم دِوان علمُک۔ ییٚمہِ ساتہٕ خۄداوندِ تعالیٰ چھُ یہِ وعدٕ کران کہِ پرٛٮ۪تھ أکِس واتناو بہٕ رِزق، آیت اللہ خامنہ ای چھُ اَتھ مفہوٗم دِوان علمُک۔ یہِ رِزق چھُنہٕ بتہٕ کینٛہہ، یہِ رِزق چھُ علم، شعوٗر، اطلاعات، علم، من حیث الکل علم۔ گوٚو، یہِ چھُ خۄداوندِ تعالیٰ ہن وعدٕ کوٚرمُت کہِ رِزق دِمہٕ بہٕ۔ تٔمۍ آسہِ پانے یہِ آسان تہِ بنوومُت۔ آ، وۄنۍ ییٚمِس رسٲیی آسہِ، وۄنۍ چھِ پتہٕ حرکت تانۍ۔ ژٕ کر حرکت، خۄداوندِ تعالیٰ چھُ برکت کران۔ یُس وۄنۍ حرکت کرِ، تٔمِس چھُ خۄدا صٲب دِوان۔ سُہ چھُنہٕ کانٛہہ شخص ییٚمۍ رِزقس کُن آسہِ حرکت کٔرمٕژ تہٕ خۄدایَن آسہِ نہٕ تٔمِس رِزق دیُتمُت۔ اس لیے فلسفہٕ پٮ۪ٹھَے کرو شروع۔ مےٚ باسان، مےٚ تھایو 2-3 مِنٹ اَمہِ خٲطرٕ کہِ جواب وَنوس، مگر مےٚ باسان، زیادٕ پَہَم ما لَگہِ تہٕ مےٚ دیٖزیو تَمہِ خٲطرٕ معٲفی۔ بہٕ اوسُس نہٕ یَژھان موضوٗعُک تسلسل پھٕٹراوُن کینٛہہ، تہٕ وٕچھَن والٮ۪ن تہِ کَرٕ عرض، موضوٗعُک تسلسل مہٕ پھٕٹرٲیِو۔ اگر کٲنٛسہِ امر بالمعروف چھُ کَرُن، تٔمِس چھُ گۄڈٕنیُک شرط یہِ کہِ سُہ یی شخصاً برٛونٛہہ کُن۔ اگر کٲنٛسہِ بحث چھُ کَرُن، تۄہہِ چھُو نیاز، مےٚ چھُنہٕ نیاز کینٛہہ۔ تہٕ اَمیُک اصوٗل چھُ کہِ ییٚمِس نیاز آسہِ کٲنٛسہِ نِش، سُہ گژھِ تٔمِس نِش۔ تۄہہِ چھُو مےٚ سۭتۍ کانٛہہ بحث کَرُن، سوال پرٛژھُن، یِیِو مےٚ نِش، گَرٕ چھُ حٲضِر میون، یِتھ کٔنۍ خۄش کَرِ تِتھ کٔنۍ أژِو۔ یُس تہِ بحث آسہِ کَرُن، تُہۍ یِیِو بسم اللہ کٔرِتھ، محبتہٕ سان، شعوٗر سان کَرو بحث۔ تہٕ اگر امر بالمعروف تہِ چھُ کَرُن، کانٛہہ چھُ وَنان ژٕ چھُکھ یزیٖدی، کانٛہہ چھُ وَنان ژٕ چھُکھ یزیٖدَس سۭتۍ، کانٛہہ چھُ وَنان ژٕ چھُکھ ہُمِس سۭتۍ، ییٚمِس سۭتۍ، تہٕ خۄدایَس حوالہٕ، تُہۍ چھِو امام حسینَس نِش وٲتۍمٕتۍ، اللہ تعالیٰ ہَن چھُنو تۄہہِ یوٗتاہ شعوٗر دیُتمُت، سارنٕے دِیِن اَسہِ شعوٗر۔ تۄہہِ پٮ۪ٹھ چھُ فرض وۄنۍ بیٚیِس تہِ ہدایت کَرُن۔ تُہۍ یِیِو مےٚ، مےٚ کٔرِو ہدایت۔ تۄہہِ چھُون امام حسین پرزنومُت، تُہۍ چھِو امام حسینَس دٔچھِنۍ تہٕ کھووُرۍ کِنۍ، تیوٗتاہ چھُنہٕ امام حسین علیہ الصلوۃ والسلامَن پَنُن پان تیوٗت پرزنومُت، یوٗتاہ تۄہہِ چھُون پرزنومُت۔ اس لیے تۄہہِ پٮ۪ٹھ چھُ وۄنۍ وٲجِب، تُہۍ یِیِو۔ بیٚیہِ کِتھ کٔنۍ یِیِو؟ یِتھ کٔنۍ خۄداوندِ تعالیٰ فرماوان، ادع الی سبیل ربک بالحکمۃ والموعظۃ الحسنۃ۔ ییٚمہِ ساتہٕ دعوت آسہِ نا کٲنٛسہِ حقس کُن دیُن، یَتھ آیتس کُن گژھِ گۄڈٕ تھاوٕنۍ نظر۔ یُس یہِ حسینی آسنُک یہِ بڑٕ یہِ فیشن چھُ بنومُت، تہٕ أسۍ چھِ زیادٕ حسینی، بیٚیِس والو عزت تہٕ تَمہِ سۭتۍ چھِ أسۍ حسینی بنان۔ اگر ژےٚ وۄنۍ باسان چھُ پنُن پان، بہٕ چھُس ہدایت یافتہٕ، بہٕ چھُس یوٗت کہِ بہٕ چھُس وۄنۍ مجتہد تہِ، بہٕ چھُس مجتہد جامع شرعی تہِ، بہٕ چھُس وۄنۍ پیٚٹھمِس درجس پٮ۪ٹھ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن خاص اصحابن منٛز، اللہ تعالیٰ کٔرِنۍ کہِ ژٕ آسکھ توٚتَتھ ووتمُت۔ وۄنۍ اگر ژٕ ووتمُت چھُکھ، ژےٚ پٮ۪ٹھ چھُ فرض بیٚیِس یہِ ہدایت کرُن، مگر ہدایت کرنس چھُ بہتریٖن طریٖقہٕ یہِ، وٲجِب طریٖقہٕ یہِ، ادع الی سبیل ربک بالحکمۃ والموعظۃ الحسنۃ۔ خۄدایس کُن کر آلو، ہدایت کر خۄدایس کُن، ییٚمِس کرُن آسہِ نا عقلہِ سۭتۍ، بیٚیہِ اخلاقہٕ سۭتۍ۔ موعظۃ الحسنۃ، جان کتھو سۭتۍ، اخلاق کیو کتھو سۭتۍ۔ تُہۍ چھِو گۄڈَے بیٚیِس ژھٕنان بے عزت کٔرِتھ، سُہ کیٛاہ یی تۄہہِ کُن؟ اگر تۄہہِ ہی شخص امام حسین علیہ الصلوۃ والسلامس سۭتۍ کربلاہس منٛز آسان، اکھ نفر یی ہا نہٕ تور کُن۔ یِمن 200 منٛز یِم اہلِ بیتن ترٲیِتھ، علیہم السلامن ترٲیِتھ، باقٕے یِم چھِ، اگر تۄہہِ ہی شخص باقین انن والٮ۪ن آسان نا، یِم باقٕے اہلِ بیتو نٮ۪بر کربلاہس منٛز ٲسۍ، تۄہہِ ہن کُن وٕچھِتھ یی ہن نہٕ تِم تہِ۔ تُہۍ چھِو گۄڈَے بیٚیِس بے عزت کران، پتہٕ چھِو ونان تُہۍ امام حسین علیہ السلام۔ تُہۍ چھِو بے عزت کران۔ تۄہہِ نہ چھُنہٕ طریٖقے، اخلاقٕے کانٛہہ۔ آ، اگر امر بالمعروف چھُ کرُن، حکمت سۭتۍ، عقلہِ سۭتۍ کٔرِو، یہِ چھُ قرآن۔ امر بالمعروف چھُ کرُن، حکمت سۭتۍ کٔرِو، عقلہِ سۭتۍ کٔرِو، والموعظۃ الحسنۃ، جان اخلاق سۭتۍ، اخلاق سۭتۍ۔ تہٕ اس لیے بہٕ کرٕ یہِ عرض کہِ آیندٕ گژھِ نہٕ یہِ، مےٚ واتنو یہِ دوستو، نتہٕ گژھٕ ہا نہٕ بہٕ اتھ کُن کینٛہہ۔ تہٕ تسلسل پھٕٹراونہٕ خٲطرٕ یا بے عزت کرنہٕ خٲطرٕ مہ کٔرِو یِم چیٖز۔ اگر کٲنٛسہِ شک چھُ میٲنِس حسینی یا یزیدی آسنَس پٮ۪ٹھ، سُہ یِن میٲنۍ ہدایت کرنہِ۔ بہٕ کرٕ نہٕ وٕنکیٚنَس، کرٕ نہٕ یہِ بہٕ بحثٕے کہِ بہٕ چھُس حقَس پٮ۪ٹھ۔ چلو، بہٕ مانہٕ تُہٕنٛزٕے کَتھ کہِ بہٕ چھُس نہٕ ہدایت چہِ وَتہِ پٮ۪ٹھ، تۄہہِ پٮ۪ٹھ چھُ وٲجِب۔ اگر نہٕ کٔرِو، اَمہِ پَتہٕ چھُ وۄنۍ قیامتُک دۄہ میون سوال، میون اَتھٕ تہٕ تُہُنٛد گِریبان، اگر نہٕ تُہۍ یِیِو میٲنۍ ہدایت کرنہِ۔ بہٕ حظ أتھی ختم۔ فلسفہٕ بیٚیہِ چھُ اَصٕل سوال چھُ کہِ أسۍ ہے چھِ، بہٕ ٲسٕس اوترٕ پٮ۪ٹھ وَنان فلسفہٕ امام حسین علیہ الصلوۃ والسلام تہٕ فلسفہٕ قیام امام حسین علیہ الصلوۃ والسلام۔ قیام کِس بارس منٛز کوٚرُم تۄہہِ برونٛہہ کَنہِ عرض کہِ قیام کیٛاہ گوٚو۔ یہِ چھِ عام فہم کَتھ، یہِ چھُ وۄنۍ صرف آسان اصطلاحات چھِ آسان پَتہٕ، یِم پَتہٕ اطلاع سۭتۍ چھِ میلان، سارنٕے چھِ پَے قیام کیٛاہ گوٚو۔ وۄنۍ چھِ پَتہٕ آسان اصطلاحات، پَتہٕ ییٚمہِ ساتہٕ اصطلاح چھُ یِوان برونٛہہ کُن، پَتہٕ چھِ تَران فِکرِ، آ، یہِ اوسُس بہٕ کَران، اَتھ چیٖزَس چھُ یہِ ناو۔ یِم چھِ یِمَن چیٖزَن ہٕنٛدۍ ناو، عملَن ہٕنٛدۍ ناو، اطلاعاتَن ہٕنٛدۍ ناو۔ قیام گوٚو یِہوٚے، یہِ مےٚ تۄہہِ برونٛہہ کَنہِ عرض کوٚر، کُنہِ چیٖزٕ خٲطرٕ، کُنہِ چیٖزَس خلاف کھڑا گژھُن منظم طریٖقہٕ۔ بیٚیہِ کَرٕ یہِ عرض کہِ یُس یہِ وٕنکیٚنَس یہِ بہٕ تۄہہِ برونٛہہ کَنہِ یِم کلمات چھُس عرض کران فضائے مجازیَس پٮ۪ٹھ یا انٹرنیٹَس پٮ۪ٹھ، یہِ چھُ دوستَن ہٕنٛدِس اصرارَس پٮ۪ٹھ۔ مےٚ چھُنہٕ کٲنٛسہِ ووٚنمُت پانہٕ یورَے کہِ مےٚ چھُ انٹرنیٹَس پٮ۪ٹھ یُن یا آن لاین یُن تہٕ مےٚ چھُ پَتہٕ کٲنٛسہِ کینٛہہ وَنُن۔ نہ، دوستو کوٚر اصرار، کیٛازِکہِ بہٕ اوسُس کٲنٛسہِ کٲنٛسہِ دوستَس، محبَس، تِہنٛدِس دعوتَس پٮ۪ٹھ گَرٕ گژھان، تَتہِ ذِکرِ حسینی کران۔ حالات ٲسۍ تِتھۍ کہِ بہٕ اوسُس بنٛد، یا حالات چھِ یِتھۍ کہِ وبا چھُ وٕنکیٚنَس۔ مجتہدن ہُنٛد فتوا چھُ، یوٗت مُمکِن تیوٗت کٔرِو کوٗشِش کہِ جمعیت گٔژھ پرٛٮ۪تھ کُنہِ جایہِ کم کم گژھٕنۍ۔ تہٕ آیت اللہ سیستانی سُنٛد صریحتاً چھُ فتوا، زیادٕ کوٗشِش کٔرِو گرن منٛز، مُختٔلِف گرن منٛز لۄکٹہِ لۄکٹہِ مجالس کرٕنۍ، تاکہِ أکسٕے جایہِ گوٚژھ نہٕ بوٚڑ اجتماع جمع گژھُن کینٛہہ۔ گرن منٛز کٔرِو کوٗشِش، یہِ چھُ تٔتھۍ فتوا کِس پس منظرس منٛز، تاکہِ ییٚتٮ۪تھ گژھن نفر یا آن لاین ییٚمِس، یِتھ کٔنۍ دوستو کوٚر عرض کہِ یوٚتَتھ ژٕ یِوان اوسُکھ، تِم ہٮ۪کن نہٕ وۄنۍ، أسۍ ہٮ۪کو نہٕ تور گٔژھِتھ کینٛہہ، مگر تِمن چھُ شوق، یہِ سلسلہٕ گوٚژھ جٲری روزُن، ذِکرِ حسین بیٚیہِ نہٕ کینٛہہ۔ آن لاین تِمن نِش تہِ واتہِ، تبرکن کرو أسۍ اکھ أکِس تسلیت، امام زمانہ عجل اللہ تعالیٰ فرجہ شریفس کرو پننیو حقیٖر کلماتو سۭتۍ تسلیت پیش۔ دوٚیِم کہِ فتوا یُس چھُ کہِ کوٗشِش کٔرِو فرشِ عزا وہرٲیِو گرٕ پتہٕ گرٕ تہٕ اجتماع کٔرِو لۄکٕٹۍ لۄکٕٹۍ، تاکہِ یہِ وبا پھٔہلہِ نہٕ کینٛہہ۔ یِمن دۄن چیٖزن ہٕنٛدِس پس منظرس منٛز چھِ أسۍ وٕنکیٚنس فضائے مجازیَس پٮ۪ٹھ کتھ کران تہٕ بیٚیہِ یِم لۄکٕٹۍ لۄکٕٹۍ اجتماع، تہٕ بہٕ چھُس گرِ کتھ کران۔ تہٕ اتھ منٛز کرٕ بہٕ بیٚیہِ عرض، چوٗنٛکہِ وبہٕچ کتھ آیہِ، بہٕ کرٕ تۄہہِ پٮ۪ٹھ اصرارن، فتوا تہِ چھُ، فتوہٕچ چھَنہٕ گۄڈٕ ضروٗرت تہِ کِہیٖنۍ اَتٮ۪تھ، وۄنۍ اگر فتوا تہِ آسہِ، پتہٕ چھُ یہِ شرعی طور وٲجِب گژھان اَسہِ سارنٕے پٮ۪ٹھ، وٲجِب عینی گژھان ییٚمہِ ساتہٕ فتوا آسہِ اَتھ پٮ۪ٹھ عمل کرُن۔ ییٚمہِ ساتہٕ ڈاکٹر وَنُن، سُہ چھُ گۄڈَے وٲجِب گژھان۔ اگر کانٛہہ چیٖز ڈاکٹر وَنہِ، کانٛہہ مٲہِر وَنہِ، سُہ چھُ گۄڈَے وٲجِب گژھان۔ وۄنۍ اگر تَتھ پٮ۪ٹھ، تَتھ چھَنہٕ فتوہٕچ ضروٗرت کینٛہہ، اگر تَتھ پٮ۪ٹھ وۄنۍ فتوا تہِ آو، پَتہٕ چھُ سُہ وٲجِب گژھان، شرعی اصطلاحَس منٛز وٲجِب عینی۔ احتیاط گژھِ کرُن، یوٗتاہ تیوٗتاہ مُمکِن گژھِ احتیاط کرُن، ماسک اَمیُک استعمال گژھِ کرُن، ادویات چھِ سینیٹایزرن ہٕنٛدِ شکلہِ منٛز، اَمیُک استعمال گژھِ کرُن۔ فٲصلہٕ گژھِ کوٗشِش کرٕنۍ اجتماعی لۄکٕٹۍ لۄکٕٹۍ کرنُک مقصد چھُ یِہوٚے کہِ کم لُکھ آسن جمع تہٕ بیٚیہِ ہٮ۪کن زیادٕ زیادٕ دوٗرِس پٮ۪ٹھ روٗزِتھ، ییٚتٮ۪تھ تہِ بِہِتھ آسن۔ وٲجباتو منٛز چھُ وٕنکیٚنس کہِ یہِ فٲصلہٕ کرن، اَمیُک اختیار کرن، اَمِچ رعایت کرن۔ تہٕ أتھۍ سلسلس منٛز چھُ فتوحات تہِ مراجع کرامن ہٕنٛدۍ۔ تہٕ اس لیے چھُس بہٕ عرض کران تۄہہِ برونٛہہ کنہِ، یِمن چیٖزن ہُنٛد گژھِ پرٛٮ۪تھ مجلس منٛز یُن رعایت کرنہٕ۔ عزادارس پزِ، مومنس پزِ اکھ أکِس نِش دوٗرٮ۪ر تھاوُن، جسمٲنی یُس یتھ فزیکل ڈسٹنس یا سوشل ڈسٹنس چھِ ونان، سُہ دوٗرٮ۪ر اختیار کرُن، ماسکُک استعمال کرُن، ادویات چھِ سینیٹایزر ہٕنٛدِ شکلہِ منٛز چھِ تِم، تِمن ہُنٛد استعمال کرُن، یا ییٖتیٛاہ تہِ مٲہریٖنو اَسہِ ہدایات چھِ دِتمٕتۍ، تِمن سارنٕے ہدایتن پٮ۪ٹھ عمل کرُن چھُ وٲجِب۔ أتھۍ سلسلس منٛز چھُ توے اوترٕ پٮ۪ٹھ أسۍ کوٗشِش کران کہِ جمعیت ییٖژاہ کم گژھِ، ییٖتٮ۪ن زیادن جاین فرشِ عزا ہیٚکہِ بِچھِتھ، تیٖژاہ زیادٕ فرشِ عزا بِچھاوُن۔ فلسفہ قیام امام حسین، فلسفہ کیٛاہ مطلب گوٚو؟ فلسفہ چھُ، اگر لفظی معنی اَمیُک حٲصِل چھُ کرُن، یہِ چھُ یوٗنٲنۍ زبٲنۍ ہٕنٛدۍ زٕ لفظ۔ یوٗنٲنۍ زبٲنۍ ہٕنٛدۍ زٕ لفظ، یِہُنٛد مرکب چھُ بنیومُت۔ مرکب چھُ عربیَس منٛز، مثلاً، تِمن دۄن الفاظن ونان، مرکب ناقص چھُ یہِ۔ یِم زٕ الفاظ مِلٲیِتھ جملہٕ چھُنہٕ پوٗرٕ بنان کینٛہہ، مگر معنی چھُ کتھِ ہُنٛد بنان، پوٗرٕ جملہٕ چھُنہٕ بنان کینٛہہ۔ یہِ چھُ مرکب ناقص کِس بابس منٛز یوٗنٲنۍ زبٲنۍ ہٕنٛدۍ دۄن الفاظن ہُنٛد مرکب۔ اکھ چھُ اتھ منٛز مضاف، بیٛاکھ چھُ اتھ منٛز مضاف الیہ۔ مضاف الیہ چھُ اتھ منٛز، مضاف چھُ اتھ منٛز فِلیو، یوٗنٲنۍ زبٲنۍ ہُنٛد، یعنی عاشق۔ مضاف الیہ چھِ صوفیہ۔ کمیُک؟ دوٚیمہِ لفظُک مطلب کیٛاہ گوٚو؟ عاشق کمیُک؟ عقلہِ ہُنٛد، دانٲیی ہُنٛد، حکمتُک۔ اس لیے یوٗنٲنۍ زبٲنۍ ہُنٛد یہِ مرکب، دۄن الفاظن ہُنٛد مرکب، اکہِ کتھِ ہُنٛد معنی، یعنی دانٲیی ہُنٛد عاشق۔ تہٕ فلسفہٕ کِس اصطلٲحی وۄنۍ تصورس منٛز، علمی تصورس منٛز گوٚو، یہِ چھُ علمِ فلسفٕچ ییٚمہِ ساتہٕ أسۍ کتھ کرو، یہِ چھُ عقلہِ ہُنٛد علم۔ اتھ چھِ زٕ چیٖز۔ ییٚمہِ ساتہٕ تہِ تُہۍ فلسفہٕ معنی کیٛاہ گوٚو، یہِ ووٚنُم لفظی معنی، لفظی معنی کوٚرُم تۄہہِ برونٛہہ کنہِ عرض کہِ یہِ چھُ یوٗنٲنۍ زبٲنۍ ہُنٛد دۄن لفظن ہُنٛد، بہٕ دۄہراونہٕ وۄنۍ بیٚیہِ سُہ کینٛہہ۔ فلسفہٕ کیٛاہ گوٚو؟ یہِ چھِ اصطلاح، یہِ چھِ اَسہِ سارنٕے پَے۔ وۄنۍ ییٚمہِ اصطلاح سۭتۍ چھُ تران فِکرِ، اچھا، یہِ چھُ تَتھ چیٖزَس ناو۔ ییٚمہِ ساتہٕ تہِ أسۍ کُنہِ چیٖزَس مُتعلِق سوال چھِنہ کران، کیٛاہ، یہِ کیٛاہ چھُ؟ کٲشِر پٲٹھۍ وَنہٕ بہٕ، یہِ کیٛاہ چھُ؟ زٲنۍزیو، تُہۍ چھِو فلسفُک شروٗعات کران، تۄہہِ لوگوُ فلسفہٕ کرُن۔ یہِ چھِ أسۍ زندگی ہٕنٛدِس اکثر شعبن منٛز اَمہِ چیٖزُک استعمال کران۔ وۄنۍ چھِ اَتٮ۪تھ زٕ چیٖز فلسفس منٛز، ییٚمہِ ساتہٕ أسۍ سوال چھِ کران، زٕ چیٖز، کہِ اکھ لفظی معنی اَمیُک کہِ یہِ کیٛاہ چھُ۔ مثلاً، اِنسان چھُ، جانور چھُ، 10 قٕسمٕکۍ جانور چھِ کھڑا۔ أسۍ وَنو فلٲنۍ کیٛاہ چھُ، دَپَس یہِ چھُ فلٲنۍ جانور، فلٲنۍ کیٛاہ چھُ، أکسٕے لٲنہِ منٛز چھِ کھڑا، فلٲنۍ کیٛاہ چھُ، یہِ چھُ فلٲنۍ جانور، تٔمۍ سُنٛد ناو وَنو۔ اِنسانَس نِش واتہِ وٲرۍ، دَپو یہِ کیٛاہ چھُ، أسۍ کیٛاہ وَنو؟ یہِ چھُ اِنسان۔ گوٚو لفظی معنی تٔمۍ سُنٛد۔ بیٛاکھ گوٚو، ییٚمہِ ساتہٕ أسۍ سارنٕے، مثلاً بہٕ دِمہٕ اکھ ماحول تۄہہِ، تصوُر اکھ تۄہہِ، تَمہِ سۭتۍ تۄہہِ فِکرِ یِیہِ۔ بیٛاکھ گوٚو حقیٖقی معنی اَمیُک۔ اکھ گوٚو لفظی معنی، بیٛاکھ گوٚو حقیٖقی معنی۔ حقیٖقی معنی گوٚو، تُہۍ وٕچھِو، کُنہِ ساتہٕ تۄہہِ آسِوٕ نہٕ سوٗنٛچمُت کینٛہہ، سڑکہِ پٮ۪ٹھ ییٚمہِ وقتہٕ گژھن 10 نفر جمع کُنہِ وقتس پٮ۪ٹھ، ییٚمہِ ساتہٕ تُہٕنٛدِس خیالس منٛز آسہِ، عام فہمس منٛز آسہِ کہِ وٕنکیٚنس آسن نہٕ اَتٮ۪تھ 10 نفر جمع کینٛہہ، یِم آسن شور کران، اَتٮ۪تھ آسہِ سُہ ماحول باسان سُہ عجیٖبٕے۔ تُہٕنٛدِس ذہنس منٛز کیٛاہ یِوان؟ تُہۍ چھِو وَنان سوال، ہے، یہِ کیٛاہ؟ تَتٮ۪تھ وَنیا کانٛہہ یہِ چھُ اِنسان؟ حالانکہِ چھُنہ اِنسانٕے۔ لفظی معنیَس منٛز تہٕ حقیٖقی معنیَس منٛز چھِ یِہوٚے فرق۔ تَتٮ۪تھ وَنہِ نہٕ یہِ چھُ اِنسان۔ تَتٮ۪تھ ییٚمہِ ساتہٕ تۄہہِ یہِ ووٚنوُ کہِ یہِ کیٛاہ، یہِ گوٚو فلسفُک شروٗع۔ اَتٮ۪تھ کیٛاہ میلہِ جواب وۄنۍ؟ یِم چھِ نفر اَتٮ۪تھ کھڑا، یِمن چھِ یِتھ کٔنۍ دٔلیٖل، فلٲنۍ چیٖز گوٚو، فلٲنۍ مسلہٕ گوٚو، پتہٕ آیہِ یِم اوٚتَتھ۔ یِم سٲری دلٲیِل پتہٕ، اَتھ پتہٕ کَنۍ یِم کینٛژھا دلٲیِل چھِ، اَتھ منٛز یِہوٚے گوٚو فلسفہٕ۔ وۄنۍ اگر اَمہِ پتہٕ زیادٕ آسہِ ضوٚرَتھ تہٕ تیٚلہِ گوٚو برونٛہہ کَنہِ یُن، اِنشاء اللہ الرحمن، ہفتس کرو کتھ، 10 دۄہن کرو کتھ، 20 دۄہن کرو کتھ۔ اسلامس منٛز، وۄنۍ ونس بہٕ ییٖژ ہن تہِ، اسلامس منٛز فلسفُک آغاز کر گوٚو؟ اصطلاح، اگر وۄنۍ اصطلاح اسلٲمیَس منٛز فلسفٕچ کتھ کرو، فلسفُک آغاز کر گوٚو؟ اَمیُک جواب چھُ وَنان، سٲری علماء وَنان، اکثر علماء وَنان، یہِ چھُ مُشکِل جواب۔ کیٛازِکہِ بحیثیتِ باب، یا بحیثیتِ علم، اسلامس منٛز فلسفُک آغاز اگر أسۍ باب وٕچھو، ییٚمہِ ساتہٕ اکھ سُہ باضٲبطہٕ اکھ رشتہٕ آو بناونہٕ، یعنی سبجیکٹ آو بناونہٕ، سُہ گوٚو عبٲسی خلیفن یا عبٲسی خلافت، یُس تِمو سۄ ملوکیت، پنٕنۍ سلطنت، یتھ تِم خلافت ٲسۍ ونان، ماموٗن سٕنٛدِس وقتس منٛز ترٛیٚیِم صدی ہجری منٛز گوٚو سُہ شروٗع۔ سُہ کِتھ کٔنۍ گوٚو شروٗع؟ یہِ فلسفُک یہِ باب، یہِ رشتہٕ کِتھ کٔنۍ ہیوٚت یِمو اتھ وۄنۍ باضٲبطہٕ اکھ سبجیکٹ بناوُن یا رشتہٕ بناوُن؟ سُہ گوٚو أتھۍ زمانس منٛز، ترٛیٚیِمہِ ہجری منٛز، 217 ہجری منٛز کوٚر ماموٗنن، یُس پننِس پانس خلیفہٕ اوس ونان، تٔمۍ کوٚر یتھ أسۍ پننہِ زبانہِ منٛز آز ونو انسٹِٹیوٗٹ یا انسٹِٹیوٗشن یا یونیورسٹی یا کالیج یا کانٛہہ چیٖز، دارالحکمہ ناوُک جاے کٔر تٔمۍ، بنٲو تٔمۍ دارالحکمہ۔ گوٚو عقلہِ ہُنٛد جاے، ییٚتہِ عقلہِ ہُنٛد علم اوس یِوان، پتہٕ تَتہِ لایبریری، باقٕے چیٖز۔ اَمیُک وجہ بنیو کیازِ کہِ اَتھ زمانس تام اوس اسلام کٮ۪ن، مُسلمانن ہٕنٛدٮ۪ن حدوٗدن منٛز توسیع گٔمٕژ۔ تہٕ یہِ اوس ووتمُت مصرس تام، ہُپٲرۍ سیٖریاہس تام، یپٲرۍ شرقہٕ کِنۍ اوس ووتمُت ایران تام۔ تہٕ یِم سٲری علاقہٕ، یِم مصرٕکۍ علاقہٕ، شامٕکۍ علاقہٕ، سیٖریہٕکۍ علاقہٕ، یِم ٲسۍ اوٚتام زیرِ اثر ٲسۍ یِم یوٗنٲنۍ فرہنگس سۭتۍ، یوٗنٲنۍ علمس سۭتۍ۔ یوٗنانس منٛز اوس امہِ خٲطرٕ باب اکھ الگ، ارسطو چھُ یا افلاطون چھُ، یِم چھِ امِکۍ یوٗنانس منٛز یِمو امِچ بُنیاد چھِ ترٲومٕژ فلسفٕچ، علمِ فلسفٕچ۔ تہٕ امیُک اثر اوس بحیثیت رشتہٕ، بحیثیت سبجیکٹ اوس امیُک اثر، چونکہ یوٗنان کِس فرہنگس منٛز اوس، یہِ اوس یِمن اطرافن، یِمن سرحدن تام ووتمُت۔ وۄنۍ ییٚمہِ ساتہٕ مُسلمانن ہٕنٛز سرحد تہٕ یوٗنٲنۍ سرحد مِلے، اتہِ ہیوٚتُن وۄنۍ پانہٕ ؤنۍ گژھُن سُہ، یتھ انگریزی پٲٹھۍ چھِ ونان ایکسچینج آف آیڈیاز ہیوٚتُن گژھُن، کلچرن ہُنٛد اکھ أکِس سۭتۍ ہیوٚتُن گژھُن وۄنۍ۔ ہورٕکۍ علوم یور، یورٕکۍ علوم ہور، ہورُک فرہنگ یور، یورُک فرہنگ ہور ہیوٚتُن گژھُن۔ أتھۍ منٛز آو فلسفہٕ ارسطو، یا أمۍ سٕنٛدِس اصطلاحس منٛز آو باضٲبطہٕ یہِ تصور تہِ آو مُسلمانن درمیان۔ تہٕ اتھ پٮ۪ٹھ لٲجِکھ بحیثیت علم کٲم کرٕنۍ أتھۍ زمانس منٛز، 3مہِ صدی ہجری منٛز۔ تہٕ 217 ہجری منٛز کوٚر ماموٗنن امہِ خٲطرٕ باضٲبطہٕ انسٹیٹیوشنُک یا تمہِ ادارُک کوٚر تٔمۍ شروٗعات۔ تہٕ پتہٕ لوگُکھ فلسفہٕ کِس علمس لوگُکھ پتہٕ ترجمہٕ کرُن عربیس منٛز۔ تہٕ ترجمہٕ کرن وٲلۍ ٲسۍ اکثر نصارا، عیٖسٲیی یِمن أسۍ ونان چھِ، کیازِ تِم ٲسۍ یوٗنٲنۍ ہُپٲرۍ زانن وٲلۍ ٲسۍ تِمے۔ تِمو کوٚر ترجمہٕ پتہٕ عربیس منٛز۔ تنہٕ پٮ۪ٹھ چھُس بہٕ ونان کہِ بحیثیت باب، تنہٕ پٮ۪ٹھ ہٮ۪کو ؤنِتھ کہِ اکھ باضٲبطہٕ منظم طریٖقہٕ ہیوٚتُن اکھ شروٗعات گژھُن علمُک اکھ بابُک۔ مگر سٲری علماء چھِ ونان کہِ دیٖنِ اسلامس منٛز چھِ نزول کہِ وقتہٕ پٮ۪ٹھے فلسفہٕ، یُس أسۍ علم، یِم اصطلاحات یا یِم قوانین فلسفہٕ کِس علم ارسطو سٕنٛدِس فلسفس منٛز وٕچھان چھِ، تِم سٲری اصوٗل چھِ یِوان لبنہٕ قرآن کٮ۪ن آیاتن منٛز، ییٚمہِ ساتہٕ أسۍ مُختٔلِف مفاہیٖمن پٮ۪ٹھ چھِ کتھ کران، موضوعاتن پٮ۪ٹھ چھِ کتھ کران۔ اس لیے یہِ کُنہِ خاص أکِس چیٖزس سۭتۍ چھُنہٕ فلسفہٕ منسلک کینٛہہ۔ فلسفہٕ، یِتھ کٔنۍ مےٚ عرض کوٚر، کُنہِ چیٖزس مُتعلق سوال کرُن، پتہٕ تتھ چیٖزس مُتعلق اطلاعاتن ہُنٛد زیادٕ زیادٕ حٲصِل کرُن یا اطلاعاتن منٛز وسُن تہٕ پتہٕ عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ تمیُک تحقیٖق کرُن، یِہوٚے چھُ فلسفہٕ۔ تہٕ یتھ تہِ رشتس، یتھ تہِ علمس پٮ۪ٹھ تُہۍ یہِ کٲم کٔرِو، مُتعلق تُہۍ یہِ سوال کٔرِو، یتھ تہِ علمس مُتعلق یہِ سوال کٔرِو، یہِ فلسفہٕ بنیو تَمہِ کُے۔ مثلاً، تاریٖخس مُتعلق کرو سوال، کیٛاہ، کِتھ کٔنۍ، کیٛازِ؟ یہِ بنیو پتہٕ فلسفہ تاریٖخ۔ یِتھے کٔنۍ کرو اسلام کِس بارس منٛز سوال، عقلی تحقیٖق کرو، عقلی سوال کرو، بنیو سُہ فلسفہ اسلام یا فلسفہ دیٖن۔ ریاضیات چھِ یِتھ کٔنۍ ارسطو سٕنٛدِس علمس، فلسفس چھِ دۄن حصن منٛز تقسیٖم کران، دۄن ابتدٲیی حصن منٛز، پتہٕ چھِ بٕتھِ مُختٔلِف واریاہ حصہٕ گژھان۔ ابتدٲیی حصن منٛز چھِ تقسیٖم کران، اکھ گوٚو نظری، بیٛاکھ گوٚو عملی۔ فلسفہ نظری، فلسفہ عملی۔ فلسفہ نظری چھِ تِم ونان کہِ یہِ کینٛژھا علوٗمات چھِ نقلی، یِم نقل چھِ گٔمٕتۍ، ہُم نقلی نہٕ کینٛہہ، جعلی نہٕ کینٛہہ، نقلی، نقل۔ أمِس گژھِ آسُن میوٗلمُت جواب اَمیُک تہِ، تاریٖخ نقلی کیٛاہ گوٚو۔ تہٕ نقلی یِم ابتدا پٮ۪ٹھ علم آمٕتۍ چھِ یِم علماو پتہٕ یا صاحبِ علمو پتہٕ ترتیٖب در ترتیٖب نقل چھِ کٔرمٕتۍ یا پٔتمہِ زمانہٕ پٮ۪ٹھ یِم علوٗم رٲیِج چھِ۔ تہٕ نظری علمیات، تِمن منٛز چھُ مُقدم کینٛہہ علم، مثلاً الہیات، فلسفہ الہیات، اِلیا یِم یوٗنٲنۍ یَتھ وَنان چھِ۔ یہِ چھُ مُنسلک تِمن سۭتۍ یِم علوٗم گۄڈٕ پٮ۪ٹھَے چھِ۔ پَتہٕ چھِ تِمن علوٗمن ہٕنٛدِس بارس منٛز عقلی تحقیٖق کران، عقلہِ ہُنٛد سوال کران۔ یِتھَے کٔنۍ ریاضیات، وسطیٰ یَتھ وَنان چھِ، علوٗمِ فلسفہ ریاضیات، یوٗنٲنۍ تَتھ وَنان وسطیٰ۔ یِتھَے کٔنۍ چھُ پَتہٕ طبیات صوفہ، طبیات، صحتَس مُتعلِق یِم علوم چھِ، تَتھ عقلی پَتہٕ تحقیٖق کَرُن، تَتھ چھِ وَنان فلسفہ طبیات۔ پَتہٕ گوٚو عملی، بیٛاکھ، یِتھ کٔنۍ مےٚ عرض کوٚر، بیٛاکھ چھُ پَتہٕ عملی، کہِ اِنسان کیٛاہ چھُ کَران، عمل کِتھ کٔنۍ چھُ کَران تہٕ کِتھ کٔنۍ گژھِ کَرُن، اَمیُک پَتہٕ عقلی سوال تہٕ پَتہٕ عقلی تحقیٖق، سُہ گوٚو فلسفہ عملی۔ مےٚ چھُنہٕ وۄنۍ اَتھ تفصیٖلَس منٛز زیادٕ گژھُن کینٛہہ، مےٚ یِتھ کٔنۍ عرض کوٚر کہِ موضوٗعُک تسلسل پھٕٹٮ۪م، بہٕ چھُس بدل کَتھ کَران، بہٕ نِمہوس بدل چیٖزَس کُن۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ أسۍ اِسلام کٮ۪ن مُختٔلِف موضوٗعاتَن پٮ۪ٹھ کَتھ کَرو، پَتہٕ چھُ یہِ پرٛژھان کہِ أمۍ کوٗتاہ سنا فلسفہٕ چھُ پوٚرمُت۔ مےٚ آسہِ 1% کھۄتہٕ تہِ کَم پوٚرمُت۔ وۄنۍ اگر ژےٚ چھی کانٛہہ پَے ییٚمۍ 2% آسہِ پوٚرمُت، تہٕ مےٚ نہِ تہٕ تٔمِس نِش، بہٕ پَرٕ ہا تٔمِس نِش فلسفہٕ۔ کٲنٛسہِ ما آسہِ دھوکہٕ، تٔمۍ چھُ 2% تہِ پوٚرمُت، اگر پوٚرمُت آسن تہٕ مےٚ نہِ زِ تٔمِس نِش، بہٕ یَژھٕ فلسفہٕ کَرُن۔ مےٚ چھُنہٕ فلسفہٕ طوٗفان سُہ پوٚرمُت کینٛہہ۔ موضوٗعاتَن پٮ۪ٹھ موضوٗع بندی کٔرِتھ، مُطالعہ کٔرِتھ چھِ کینٛژھن موضوٗعن پٮ۪ٹھ مےٚ فلسفُک کینٛہہ مُطالعہ۔ تہٕ فلسفہٕ کِس بُنیادَس پٮ۪ٹھ ہٮ۪کہٕ بہٕ کینٛژھن موضوٗعاتَن پٮ۪ٹھ، دیٖنی اِسلٲمی موضوٗعاتَن پٮ۪ٹھ فلسفہٕ کِس بُنیادَس پٮ۪ٹھ کَتھ کٔرِتھ۔ اگر وۄنۍ أمِس اَمہِ پَتہٕ علاوٕ چھُ بحث کَرُن، سُہ ہیٚکہِ برٛونٛہہ کُن یِتھ، بہٕ وَنَس صرف اِشارَن منٛز۔ مثلاً، فلسفہ دیٖن گۄڈٕ، دیٖن کیٛاہ چھُ، کیٛازِ چھُ؟ عقلی سوال۔ فلسفہ دیٖن، پتہٕ دیٖنس منٛز مُختٔلِف موضوٗعات۔ بہٕ دِمہٕ زٕ ترٛےٚ مثال تۄہہِ۔ خۄداے سُنٛد اکھ آسُن، خۄداے سُنٛد غٲب آسُن، غیبس۔ غیب چھُنہ مُسلمانن ہُنٛد عقیٖدٕ، اَمہِ ورٲے ما چھُ عقیٖدٕ مُمکِنٕے توحیٖدُک؟ کانٛہہ چھا وُچھمُت خۄدا؟ کانٛہہ چھا بوٗزمُت نعوذ باللہ خۄدا؟ کانٛہہ چھا خۄدایَس سۭتۍ کَتھ کٔرمٕژ؟ نہ۔ یہِ چھُ غیب، کٲنٛسے چھُنہٕ وُچھمُت۔ اَتھ پٮ۪ٹھ چھُ مُطالعہ فلسفہٕ کِس بابَس منٛز۔ فلسفہ توحیٖد، تہٕ پَتہٕ ہٮ۪کہٕ بہٕ ژےٚ سۭتۍ اگر کَتھ آسہِ کَرٕنۍ، بہٕ ہٮ۪کَے ژےٚ توحیٖدَس پٮ۪ٹھ تہٕ غیبَس پٮ۪ٹھ فلسفہٕ ذٔریعہٕ ثٲبِت کٔرِتھ کہِ غیب کِتھ کٔنۍ چھُ فلسفہٕ ذٔریعہٕ۔ کُنہِ حدس تام، بہٕ وَنہٕ نہٕ اَتھ منٛز تہِ چھُ مےٚ سورُے فلسفہٕ، نہ، مُطالعہ یہِ کینٛژھا کران چھِ، کم کینٛژھا، فلسفہٕ کِس بابس منٛز۔ یِتھَے کٔنۍ نبوت، نبوت کِس بارس منٛز تہِ فلسفہٕ تہٕ امامت، اوترٕ پٮ۪ٹھ ووت اَسہِ سۄے کتھٕے کران اتفاقاً۔ تہٕ بالخصوٗص قیامت، اتھ پٮ۪ٹھ تہِ چھُ تھوڑا بہت کم کینٛژھا مُطالعہ فلسفہٕ کِس بابس منٛز، فلسفہ قیامت۔ فلسفہٕ کِس، وۄنۍ یُس مےٚ ژےٚ ووٚنُے فلسفہٕ کیٛاہ گوٚو، اتھ پٮ۪ٹھ تہِ چھُ مُطالعہ کہِ فلسفہ قیامت کیٛاہ چھُ، یہِ ہٮ۪کو فلسفہٕ، یعنی عقلی دٔلیٖلن پٮ۪ٹھ ہٮ۪کو ثٲبِت کٔرِتھ کہِ قیامتُک دۄہ چھُ، تتھ پٮ۪ٹھ تہِ چھُ مُطالعہ الحمدللہ۔ تہٕ یِم چیٖز چھِ مُطالعہ۔ تازٕ تازَے چھُس بہٕ درس تہِ حٲصِل کران حجت الاسلام عبدالحسین، میون پیٚتٕر نہٕ کینٛہہ، بدل۔ فلسفہ دیٖنَس پٮ۪ٹھ أکِس موضوٗعَس، سورُے فلسفہٕ نہٕ کینٛہہ، فلسفہٕ کُے درس چھُ، مگر یَتھ موضوٗعَس پٮ۪ٹھ کہِ دیٖن کیٛاہ چھُ تہٕ کیٛازِ چھُ، کیٛازِ چھُ لٲزم۔ درس حٲصِل کران، تِمن سۭتۍ چھُ الحمدللہ رٲبطہٕ تہِ تَتھ بارَس منٛز، فلسفہ دیٖنَس پٮ۪ٹھ۔ ناو تہِ ووٚنُم اُستاد سُنٛد، اَمہِ پَتہٕ آسہِ زیادٕ تحقیٖق ضوٚرَتھ تہٕ برٛونٛہہ کُن یِن، بہٕ دِمہٕ سُہ تہِ۔ أمۍ چھُ سوال کوٚرمُت، تاریٖخ تہٕ فزکسس کیٛاہ چھُ واٹھ، تاریٖخ تہٕ جامعہ شنٲسی کیٛاہ چھُ واٹھ، تاریٖخ تہٕ علوم سیاسی کیٛاہ چھُ واٹھ؟ بہٕ دِمہٕ تَتھ تہِ جواب۔ تانۍ وَنَے بہٕ ژےٚ فلسفس تہٕ تاریٖخس، فلسفس تہٕ فزکسس کیٛاہ چھُ واٹھ۔ اگر آسہِ کُنہِ ساتہٕ فرصت مےٚ نِش، مےٚ نِش یی زِ بہٕ دِمَے غیبت ژےٚ، خۄداے سُنٛد غٲب ٲسِتھ ثٲبِت کٔرِتھ فزکس کِس فلسفس پٮ۪ٹھ۔ الحمدللہ تَتھ پٮ۪ٹھ تہِ چھُ مُطالعہ۔ فلسفہ فزکس، بہٕ حظ ییٖژ کَن بہٕ چھُس دعوت دِوان، فلسفہ فزکس ذٔریعہٕ دِمَے بہٕ ژےٚ ثٲبِت کٔرِتھ، کم کینٛژھا مُطالعہ چھُم فلسفہٕ کِس بابس منٛز فزکسس پٮ۪ٹھ، بہٕ دِمَے ژےٚ خۄداے سُنٛد غٲب آسُن۔ غٲب آسُن یعنی گوٚو سُہ چھُنہٕ اَتھِ یِوان کینٛہہ، مگر چھُ۔ فزک کِس یَتھ فلسفس، فلسفہ فزکسس پٮ۪ٹھ یا فزکس کٮ۪ن بحثن ہٕنٛدِس، قوانیٖنن ہٕنٛدِس فلسفس پٮ۪ٹھ ہٮ۪کَے بہٕ ژےٚ تَتھ پٮ۪ٹھ بحث کٔرِتھ۔ فزکس تہٕ فلسفس، فزکس تہٕ تاریٖخ کرو پتہٕ کتھ۔ فزک تہٕ فلسفس چھُ قرآنس سۭتۍ پرون رشتہٕ۔ وۄنۍ وَنَے بہٕ ییٖژ ہن، اَتھ پٮ۪ٹھ کٔرۍزِ کُنہِ ساتہٕ کوٗشِش وۄنۍ یہِ مُطالعہ کرنٕچ، یا ییٚمہِ سٕنٛدِ باپتھ بہٕ بے عزت کرنٕچ کوٗشِش کرو، تٔمِس ؤنۍزِ مےٚ ہیٚچھناو اَتھ پٮ۪ٹھ، اگر پَے آسٮ۪س۔ تہٕ فزکس اگر آسہِ ہا کُنہِ ساتہٕ فرصت، کرہاو کتھ، بوزن وٲلۍ تہِ گٔژھۍ آسٕنۍ تِتھَے کٔنۍ، مےٚ تہِ ننہِ، مےٚ تہِ گژھِ اضافہٕ علمس منٛز، طٲلبہِ علم سٕنٛدِ حیثیتہٕ۔ ییٚمہِ ساتہٕ خۄدا لفظِ خلق چھُنہ استعمال کران قرآنس منٛز زٕہٕنۍ زِ یہِ چھُ فزکس۔ بس فزکس گوٚو اَتے پٮ۪ٹھ شروع۔ یہِ کینٛژھا خداوند تعالیٰ ونان چھُ کہِ مےٚ کوٚر خلق، خلق چھُ فزکس کٮ۪ن قوانینن پٮ۪ٹھ۔ اَتے پٮ۪ٹھ چھُ گژھان شروع خلق، فزکس۔ یہِ چھُ فلسفہ اکھ۔ اگر آسہِ، مےٚ ووٚن اِشارن منٛز، اگر آسہِ پٔزۍ پٲٹھۍ علمُک محبت آسہِ تہٕ کٲنٛسہِ ہٕنٛدِ باپتھ آسن نہٕ بیٛاکھ بے عزت کران کینٛہہ، بیٚہمو انشاءاللہ بٲے سٕنٛدۍ پٲٹھۍ کرو پانہٕ ؤنۍ کتھ۔ فزکس یعنی موجوداتن منٛز خداوند تعالیٰ یہِ کینٛژھا، ییٚمہِ ساتہٕ ونان چھُ پٲدٕ، خلق گوٚو پٲدٕ کرُن۔ ییٚمہِ ساتہٕ خداوند تعالیٰ خلق چھُنہ ونان، یہِ چھُ پٲدٕ کران تِم چیٖز، مثلاً خلق السماوات، خلق الارض، خلق ذکر و انثیٰ، ییٚمہِ سٕنٛدِس بارس منٛز، خلق ما، ما کِس بارس منٛز کرٕ بہٕ پتہٕ کتھ دِنہٕ۔ یتھ بارس منٛز تہِ خداوند تعالیٰ چھُنہ فرمٲیش کران کہِ خلق، مےٚ کوٚر پٲدٕ، زانُن گژھِ سُہ چھُ فزکس۔ خلق ییٚمہِ ساتہٕ خداوند تعالیٰ ونان چھُ، سُہ چھُ کُنہِ چیٖزس پٲدٕ کران، مگر پٲدٕ کران تَمہِ چیٖزٕ سۭتۍ یُس موجوٗد آسہِ، یُس خدایَن گۄڈٕ موجوٗد آسہِ تھوٚومُت۔ خلق الانسان کَمہِ سۭتۍ؟ میٚژِ سۭتۍ، میٚژ تہِ موجوٗد۔ بہٕ وَنَے ژےٚ وۄنۍ فزکسٕکۍ مرحلہٕ۔ اِنسان سٕنٛز مثال نِمو۔ تُہۍ کٔرمو مےٚ ذکر و انثیٰ، نر تہٕ مادٕ کٔرمو تُہۍ مےٚ پٲدٕ۔ نر تہٕ مادٕ کَمہِ منٛز آے؟ نر تہٕ مادٕ چھُ فزیکل ایگزسٹنس اکھ، چھےٚ نا؟ اَمہِ کِس تفصیٖلس منٛز گژھو نہٕ کینٛہہ، چھےٚ نا؟ یہِ چھُ فزیکل ایگزسٹنس اکھ۔ یہِ کتہِ پٮ۪ٹھ آو؟ انسانس پٮ۪ٹھ۔ بہٕ چھُس ژھوٚٹۍ ژھوٚٹۍ مرحلہٕ ونان، بہٕ چھُس نہٕ طولٲنی مرحلہٕ بناوان کینٛہہ۔ یہِ کتہِ پٮ۪ٹھ آو؟ یہِ آو خلق اللہ انسان، خدایَن کوٚر پٲدٕ انسان۔ گۄڈٕ انسان سُنٛد تصور چھُنہ گۄڈٕ، پتہٕ چھُ تتھ منٛز نر تہٕ مادٕ۔ یہِ کتہِ پٮ۪ٹھ آو؟ میٚژِ پٮ۪ٹھٕے۔ میٚژ چھِنہ موجوٗداتو منٛز۔ میٚژ کتہِ پٮ۪ٹھ آیہِ؟ أتھی چھُ مۄکلان چون فزکس۔ ییٚتہِ پٮ۪ٹھ بہٕ کرٕ نہٕ یورٕ ژٕ بے عزت کرنٕچ کوٗشِش کینٛہہ۔ میٚژ کتہِ پٮ۪ٹھ آیہِ؟ ییٚتٮ۪تھ میٚژِ ہیٚرِم سوال ژےٚ مۄکلیو نا، زانُن گژھِ فزکس مۄکلیو۔ فزکسس چھُ آدم سٕنٛدِ گۄڈٕنِکہِ دۄہ پٮ۪ٹھ یہِ کینٛژھا قانوٗنِ قۄدرتس منٛز گژھان چھُ نا، یہِ کینٛژھا آسمانن منٛز گژھان چھُ، یہِ کینٛژھا زٔمیٖنہِ پٮ۪ٹھ گژھان چھُ، یہِ کینٛژھا آبس تل چھُ گژھان، یہِ کینٛژھا آسمانن منٛز چھُ گژھان، یہِ کینٛژھا ستارن منٛز چھُ گژھان، یہِ کینٛژھا سیارن منٛز چھُ گژھان، یہِ چھُ سورُے فزکس۔ تہٕ یہِ چھُ خلق اللہ، خدایَن پٲدٕ کوٚرمُت موجوٗداتو منٛز۔ یہِ کوٚر کُنہِ چیٖزٕ منٛز پٲدٕ، سُہ کوٚرُن کُنہِ چیٖزٕ منٛز پٲدٕ۔ یُس گۄڈٕنیُک چیٖز، سُہ کَمہِ منٛز کوٚر پٲدٕ؟ تَمہِ گۄڈٕنِکۍ چیٖز پٮ۪ٹھ چھُ فزکس گژھان شروٗع۔ مگر سُہ گۄڈٕنیُک چیٖز کَتہِ آو؟ دۄنوٕنی یِمن خٲطرٕ چھُس بہٕ ژےٚ مشورٕ دِوان، سورہ یاسینٕکۍ ٲخری زٕ آیات کٔرۍ زِ تلاوت، تہٕ پتہٕ ییٚمہِ سٕنٛدِ باپتھ بہٕ بے عزت کرنٕچ کوٗشِش کوٚرتھس، تٔمِس سۭتۍ کٔرۍ زِ بحث، اگر پَے آسٮ۪س کُنہِ ساتہٕ فلسفہٕ تہٕ فزکس تہٕ یِم چیٖز، تٔمِس سۭتۍ کٔرۍ زِ کُنہِ ساتہٕ بحث تہٕ ؤنۍ زِس مےٚ ہیٚچھناوُن کہِ فزکس کِس فلسفس منٛز وَن تہٕ مےٚ، خلق کیٛاہ گوٚو، تہٕ پتہٕ ؤنۍ زِ مےٚ فزکس کِس فلسفس منٛز کہِ خداوندِ تعالیٰ ہس ییٚمہِ ساتہٕ خلق اوس کرُن، یُس چیٖز خلق کوٚرُن، تَمہِ برونٛہہ سُہ چیٖز کٔمہِ سۭتۍ کوٚرُن پٲدٕ؟ یُس چیٖز خلق کوٚرُن نا خداوندِ تعالیٰ ہن ابتدا پٮ۪ٹھ، تتھ چیٖزس چھُ سُہ خلق ونان، مےٚ کوٚر پٲدٕ۔ یہِ نظر دیٖزیو قرآنس منٛز، سُہ چیٖز یُس نہٕ خدایَن پٲدٕ کوٚر، یِم نہٕ اَسہِ برونٛہہ کنہِ موٗجوٗد چھُ، یُس تَمہِ برونٛہہ چھُ یا یُس یِمو قانوٗنو نٮ۪بر چھُ، تتھ کیٛاہ ونان قرآنس منٛز؟ امرِ ربی، خداے سُنٛد امر۔ یہِ چھُ وۄنۍ تفصیٖل واریاہ بوٚڑ، بہٕ یژھٕ نہٕ اتھ کُن گژھُن کینٛہہ۔ ییٚتٮ۪تھ فزکس چون ختم چھُ گژھان، تتہِ چھُ امرِ ربی گژھان شروٗع۔ خلق تہِ چھُ خداے سُنٛدُے، امر تہِ چھُ خداے سُنٛدُے۔ خلق چھُ سانہِ خٲطرٕ آسان، فزکس، تہٕ امر چھُنہٕ سٲنِس اختیارس منٛز کینٛہہ۔ امرٕ منٛز چھُ کینٛہہ حصہٕ دِوان کٲنٛسہِ کٲنٛسہِ، امرٕ منٛز چھُ دِوان سُہ کینٛہہ حصہٕ کٲنٛسہِ کٲنٛسہِ۔ توے چھِ تِم باسان اَسہِ، یہِ چھُنہٕ مُمکِن، یہِ چھُ عقلہِ نٮ۪بر باسان، کیٛازِ أسۍ چھِ خلق کِس دٲیرس منٛز، اَسہِ چھُ خلق وٕچھمُت، اَسہِ چھُ فزکس وٕچھمُت۔ وۄنۍ ییٚمہِ ساتہٕ امر چھُنہ گژھان اَسہِ درمیان، أسۍ چھِنہٕ ہٮ۪کان سُہ مٲنتھٕے، توے چھِ أسۍ کُنہِ ساتہٕ چونکان۔ مثلاً، ژھوٚٹ اکھ زٕ مثال دِمہٕ بہٕ۔ حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد مۄردَس زِندٕ کرُن، یہِ چھُنہٕ خلق کِس، یہِ چھُنہٕ فزکس کِس بابس منٛز یِوان کینٛہہ۔ یہِ نہٕ فلسفہ فزکسس منٛز کینٛہہ، چون فلسفہٕ تہٕ چون فزکس، یہِ نہٕ تتھ بابس منٛز کینٛہہ۔ یہِ کیٛاہ چھُ؟ مۄردٕ سُنٛد زِندٕ کرُن، فزکس چھُ زِندٕ سُنٛد مرُن، مۄردٕ سُنٛد زِندٕ گژھُن نہٕ کینٛہہ۔ یہِ چھُ امرِ ربی۔ مثلاً حضرت امیر المومنین علیہ الصلوۃ والسلام سُنٛد مۄردن پایہِ مُبارکس سۭتۍ زیٖر دیُن، پتہٕ وَنُن، "قم بإذن ربی"، وۄتھ میٲنِس اذنہِ، خۄداے سٕنٛدِ اذنہٕ سۭتۍ۔ یہِ چھُ امر۔ یہِ چھُ، ییٚمہِ ساتہٕ امر چھُ نہ گژھان، یہِ چھُ فزکس کیو قانوٗنو نٮ۪بر۔ اسہِ چوٗنٛکہِ اسہِ چھُ جان پہچان سٲنۍ، سون وۄتھُن بِہُن، زِندٕ گژھُن، سٲنِس نفسیاتس منٛز چھُ فزکسٕے یوت۔ توے ییٚمہِ ساتہٕ امر چھُ گژھان، أسۍ چھِ چونکان۔ اسہِ چھُ باسان بوٚڑ چیٖز۔ تِمن چھِ أسۍ ونان معجزات تہِ۔ معجزات گٔے تِم چیٖز یِم فزکس کٮ۪ن قانوٗنن نٮ۪بر آسہِ۔ توٚر یہِ فلسفہٕ فکرِ؟ معجزات گٔے تِم چیٖز یِم فزکس کیو قانوٗنو نٮ۪بر آسن۔ تتھ ونان امر۔ انبیاہن ییٚمہِ ساتہٕ سوالات ٲسۍ گژھان ثٲبت کرنہٕ خٲطرٕ نبوت، حالانکہ شرٲیطو منٛز دیٖن کیو، یہِ وَنہٕ بہٕ ضمناً کہِ معجزاتن پٮ۪ٹھ یقیٖن کرُن تہٕ معجزاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ دیٖنس پٮ۪ٹھ ایمان اَنُن چھُنہٕ صحیح ایمان کینٛہہ۔ سُہ چھُ الگ بحث، بہٕ چھُس وۄنۍ ضمناً وَنان۔ ییٚمہِ ساتہٕ انبیاہن جٲہلن سۭتۍ وۄنۍ کٲم ٲس پٮ۪وان، سورُے بحث اوس گژھان، علمی بحث، اخلٲقی بحث، تِمن اوس نہٕ کانٛہہ ہدایت گژھان۔ پتہٕ تِہنٛز نبوت ثٲبت کرنہٕ خٲطرٕ ٲسۍ تِم کُنہِ ساتہٕ سوال کران کہِ وۄنۍ ہاو کانٛہہ معجزہ۔ سُہ معجزٕ ٲسۍ انبیا ہاوان۔ سُہ معجزٕ کیٛاہ اوس آسان؟ مثلاً یِتھَے کٔنۍ مےٚ عرض کوٚر کہِ حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد مۄردٕ سُنٛد زِندٕ کرُن، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد زوٗنہِ زٕ حصہٕ کرٕنۍ، چھا فزکسس منٛز مُمکِن؟ نہ۔ معجزٕ گوٚو کہِ زوٗنہِ گٔے زٕ حصہٕ، گوٚو فزکس ژھُنُکھ تار تار کٔرِتھ۔ یہِ چھُ فزکس کیو قانوٗنو نٮ۪بر، یِہوٚے گوٚو امرِ ربی، میٲنِس خۄداے سُنٛد امر۔ وۄنۍ اگر امہِ خٲطرٕ پتہٕ زیادٕ وۄنۍ بحث آسہِ کرُن، ییٖزیو کُنہِ ساتہٕ برونٛہہ کُن، مےٚ پٮ۪ٹھ چھُنہٕ کینٛہہ، وۄنۍ تۄہہِ آسُن زانن وٲلۍ زیادٕ، یِہِنٛدِ خٲطرٕ مےٚ بے عزت کرنٕچ کوٗشِش چھُو کران، تِمن سۭتۍ کٔرۍزیو اتھ معاملس منٛز کتھ۔ اشارن ونو زٕ آیات یتھ پس منظرس منٛز تُہۍ پتہٕ یہِ بحث ہیٚکِو تُہۍ برونٛہہ، کہِ فزکسس تہٕ قرآنس کیٛاہ چھُ رشتہٕ، یا قرآنس تہٕ فلسفہ فزکسس کیٛاہ چھُ رشتہٕ۔ تاریخٕچ گٔے پتہٕ کتھ، تاریخ، فزکس چھُ تاریخُک اہم حصہٕ۔ ٲخری زٕ آیات، بسم اللہ الرحمن الرحیم، اولیس الذی خلق السماوات والارض بقادر علی ان یخلق مثلہم بلی۔ ییٚمۍ خۄدایَن یہِ سورُے پٲدٕ کوٚر، سُہ ہیٚکہِ نا بیٚیہِ یُتھُے پٲدٕ کٔرِتھ؟ یہِ چھُ فزکس۔ یہِ چھُ فزکس کِس فلسفس منٛز، اگر ژےٚ یہِ اتھ پٮ۪ٹھ پتہٕ تفصیٖلس منٛز آسہِ گژھُن، مےٚ چھُنہٕ تفصیٖلس منٛز وٕنکیٚس گژھُن کینٛہہ، مےٚ کوٚر سرسری پٮ۪ٹھ عرض۔ امہِ پتے چھُ امرٕ کِس بارس منٛز تہِ خۄداوندِ تعالیٰ ونان۔ امہِ پتہٕ، امہِ برونٛہہ ووٚنُن کہِ یہِ مےٚ بنوو تہِ ہٮ۪کہٕ نہٕ بہٕ بیٚیہِ بنٲیِتھ، یہِ تۄہہِ برونٛہہ کنہِ۔ بناونٕچ چھِ کتھ الگ۔ انما امرہ اذا اراد شیئا ان یقول کن فیکون۔ کن فیکون چھُ امر۔ خلق کتہِ پٮ۪ٹھ آو؟ فزکس کتہِ پٮ۪ٹھ آو؟ گۄڈٕنیُک موجود شے کتہِ پٮ۪ٹھ آو؟ سُہ آو خۄداے سٕنٛدِ امرٕ سۭتۍ۔ امرٕ پٮ۪ٹھ۔ کانٛہہ چیٖز اوسُے نہٕ۔ کانٛہہ چیٖز اوسُے نہٕ۔ خۄدایَس اوس کانٛہہ چیٖز بناوُن، تَمہِ خٲطرٕ گژھِ کانٛہہ چیٖز، خلقُک قانوٗن چھُ کہِ بناونہٕ خٲطرٕ گژھِ آسُن بیٛاکھ چیٖز موٗجوٗد۔ وۄنۍ یُس گۄڈٕنیُکُے چیٖز خلق اوس کرُن، سُہ نے چھُ، تَمیُک گۄڈٕنیُک چیٖز نے چھُنہٕ موٗجوٗدٕے۔ تَمیُک قانوٗن، تَتھ کیٛاہ کرو؟ تَتھ وَنو امرِ ربی۔ خۄدایَن یوٚژھ کُن فیکون۔ گوٚو، خۄدایَن یوٚژھ گوٚو۔ تہٕ ضمناً پیوٚم یاد کہِ یِہوٚے یۄس دعویٰ نہ چھُ نمروٗدن کوٚرمُت زانٛہہ کُن فیکونُک، نہ چھُ کوٚرمُت بڑیو بڑیو شدادن چھُنہٕ کوٚرمُت، فرعونو چھُنہٕ کوٚرمُت کینٛہہ۔ تازٕ حالاتن منٛز، تازٕ زمانس منٛز کوٚر، تازٕ تازَے کوٚر کٔمۍ تام یہِ کُن فیکون۔ یہِ چھُ بوٚڑ دعویٰ کُن فیکون۔ کُن فیکون چھُ امرِ ربی، میٲنِس رب سُنٛد امر۔ یہِ چھُ فزکس ہیوٚر۔ اتھ چھُ زامُت فزکس۔ یہِ چھُ فلسفے فزکس تہٕ مےٚ پکنومُکھ ژٕ، معٲفی دیٖزیو، فزکس تہِ ہیوٚر۔ اگر امہِ پتہٕ تہِ سمجھنٕچ ضروٗرت آسہِ، بیٚیہِ اکھ آیت دِمے، یتھ کِس بارس منٛز بہٕ ژےٚ سۭتۍ کُنہِ ساتہٕ فلسفہٕ کِس بابس منٛز ہٮ۪کہٕ بحث کٔرِتھ تہٕ خۄداوندِ تعالیٰ سُنٛد آسُن وجوٗد فزکس کٮ۪ن قانوٗن کٮ۪ن فلسفن پٮ۪ٹھ ہٮ۪کہٕ ثٲبت کٔرِتھ، یا تَتھ پٮ۪ٹھ چھُ مطالعہ الحمدللہ۔ سُہ گٔے سورہ توحیدٕچ ٲخری آیت۔ بسم اللہ الرحمن الرحیم، سورہ توحید پرو، قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد، اوٚتام چھِ خلق۔ ولم یکن لہ کفوا احد۔ یہِ چھُ، أتھی ہٮ۪کَکھ ژٕ فزکسُک تہٕ امرُک بحث پتہٕ کٔرِتھ تہٕ خۄدا پرزنٲیِتھ یِمن قانوٗنن ہٕنٛدِس فلسفس پٮ۪ٹھ۔ وۄنۍ ییٚمہِ سٕنٛدِ باپتھ بے عزت کرنٕچ کوٗشِش کوٚر تہٕ تٔمِس ؤنۍ زِ مےٚ وَن تہٕ اَتھ آیتَس کر تہٕ مےٚ تھوڑا فزکس کٮ۪ن قانوٗنن منٛز، امرٕ کٮ۪ن قانوٗنن منٛز سمجھاو تہٕ مےٚ یہِ آیت۔ تہٕ اگر نہٕ تَگٮ۪س تہٕ تیٚلہِ ییٖزِ کُنہِ ساتہٕ، کَرو پانہٕ ؤنۍ جٲہلانہٕ بحث، کَرو کوٗشِش برٛونٛہہ کُن پَکنٕچ۔ یہِ چھُ کہِ خۄداوندِ تعالیٰ، ولم یکن لہ کفوا احد، ژھوٚٹ آسان تریٖن الفاظن منٛز وَن، خۄدا چھُ احد، وٲحد نہٕ کینٛہہ۔ وٲحدس چھُ آسان، یِتھ امیر المومنین علیہ الصلوۃ والسلام فرماوان، أکِس چھُ آسان زٕ۔ خۄدا چھُ سُہ احد یتھ نہٕ زٕ چھِ کینٛہہ، سُہ وٲحد یتھ نہٕ زٕ چھِ کینٛہہ، تٔتھۍ چھِ ونان احد۔ ولم یکن لہ کفوا احد۔ یہِ کینٛژھا تہِ تُہۍ تصور کٔرِو نا، یہِ کینٛژھا تہِ تۄہہِ تصورس منٛز آو، زٲنۍ زِ خۄدا چھُنہٕ تیُتھ کینٛہہ۔ خۄدا چھُنہٕ تیُتھ کینٛہہ۔ أسۍ چھِ کُنہِ ساتہٕ کران، غیب کِس بارس منٛز چھُ یِوان بیٚیہِ اکثر یہِ وننہٕ کہِ زیادٕ گژھِ نہٕ اتھ سنُن کینٛہہ کہِ خۄدا کیُتھ آسہِ، کیُتھ نہٕ آسہِ، نعوذ باللہ، اتھ منٛز گژھِ نہٕ گژھنُے۔ مگر یہِ آیت چھِ امہِ خٲطرٕ بڑٕ مددگار۔ مےٚ چھِ ذٲتی طور واریاہ مددگار گٔمٕژ۔ ییٚمہِ ساتہٕ بہٕ خۄداے سٕنٛدِس بارس منٛز تصورات چھُس نا کران، اتھ بابس منٛز، غیب کِس بارس منٛز، مےٚ چھِ یہِ آیت بڑٕ مدد کران کفرٕ نِش بچاونہٕ خٲطرٕ۔ کیازِ کہِ یہِ آیت چھِ ونان، یہِ کینٛژھا ژےٚ موجوٗداتن منٛز، تصوراتن منٛز ژےٚ تصور گوٚے نا، تٔتھی گژھِ زانُن خۄدا چھُیی نہٕ یُتھ، یہِ چھُنہٕ خۄدا کینٛہہ۔ یِم سٲری مخلوقات، یہِ ژےٚ تصور چھُ یِوان، یہِ تہِ چھُ مخلوقات۔ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، خۄدا ما آسہِ یُتھ، یا کُنہِ تصوراتن منٛز ما آسکھ ووتمُت کُنہِ جایہِ، خۄدا ما آسہِ یُتھ، نعوذ باللہ۔ یہِ آیت چھِ ژےٚ ونان، یا ژٕ تصوراتن منٛز ووتُکھ کُنہِ جایہِ کہِ خۄدا ما آسہِ یُتھ، خۄدا چھُنہٕ تیُتھ کینٛہہ۔ یِہوٚے گٔے خۄداے سُنٛد احد آسُن۔ یہِ کیٛاہ سا خۄدایَن خلق چھُ کوٚرمُت، خۄدا چھُنہٕ تیُتھ تصوراتن منٛز۔ اس لیے امہِ کِس بابس منٛز ہٮ۪کو پتہٕ فزکس کِس فلسفس یا قانوٗنن پٮ۪ٹھ کتھ کٔرِتھ تہٕ پتہٕ ہٮ۪کو برونٛہہ کُن وٲتِتھ کہِ خۄداے سُنٛد آسُن یا غیب آسُن کِتھ کٔنۍ ہٮ۪کو أسۍ فزکس کٮ۪ن قانوٗنن پٮ۪ٹھ ثٲبت کٔرِتھ۔ ژھوٚٹ مثال دِمے بیٛاکھ یہِ کہِ امامت، نبوت، خۄداے سُنٛد آسُن فزکس کٮ۪ن دۄن اصوٗلن پٮ۪ٹھ، نوٗر تہٕ تاریٖکی، لایٹ تہٕ ڈارکنیس، امہِ کٮ۪ن فزکسن پٮ۪ٹھ ہٮ۪کو أسۍ بحث، فلسفس پٮ۪ٹھ ہٮ۪کو أسۍ بحث کٔرِتھ پتہٕ خۄداے سُنٛد آسُن۔ یہِ چھُ اسلامُک، دیٖنُک بحث۔ نوٗر کیٛاہ چھُ؟ انہِ گوٚٹ کیٛاہ؟ انہِ گوٚٹ چھا بذات خود کانٛہہ چیٖز؟ سُہ اوٚتتھ تہِ 2 منٹ کرو اتھ پٮ۪ٹھ تہِ کتھ۔ انہِ گوٚٹ چھا بذات خود کانٛہہ چیٖز؟ فلسفہٕ چھا ونان فزکسُک؟ انہِ گوٚٹ چھا بذات خود کانٛہہ چیٖز؟ نہ۔ انہِ گوٚٹ چھُنہٕ بذات خود کٕہٕنۍ چیٖز۔ انہِ گوٚٹ چھُ سُہ چیٖز ییٚتٮ۪تھ نہٕ گاش آسانٕے چھُ۔ نہ چھُنہ دۄن موجوٗداتن منٛز چھُ ٹکراو آسان۔ اگر انہِ گوٚٹ تہِ وجوٗد آسہِ ہا تھاوان، گاش تہِ آسہِ ہا، نوٗر تہِ آسہِ ہا وجوٗد تھاوان، اتھ منٛز آسہِ ہا ٹکراو۔ ییٚتٮ۪تھ گاش چھُ، تتٮ۪تھ چھُنہٕ انہِ گوٚٹ آسانٕے۔ ٹکراوٕے چھُنہٕ کانٛہہ چیٖز آسان۔ گوٚو انہِ گوٚٹ، یہِ چھُ فلسفہٕ۔ انہِ گوٚٹ کیٛاہ چھُ؟ انہِ گوٚٹ چھُنہٕ بذات خود، فی ذاتہ، فی ذاتہ، بذات خود چھُنہٕ کٕہٕنۍ چیٖز۔ انہِ گوٚٹ چھُ سُہ چیٖز ییٚلہِ نہٕ گاش کُنہِ جایہِ آسانٕے چھُ، گاشُک نہ آسُن گوٚو انہِ گوٚٹ۔ خبر مےٚ توٚگا، یہِ چھُ فلسفی بحث، خبر مےٚ توٚگا وَنُن، نہ توٚگ ما وَنُن۔ گاشُک نہ آسُن گوٚو انہِ گوٚٹ۔ امہِ کِس قانوٗنس پٮ۪ٹھ ہٮ۪کو کُنہِ ساتہٕ، اتھ فلسفس پٮ۪ٹھ ہٮ۪کو کُنہِ ساتہٕ کتھ کٔرِتھ تہٕ خۄداے سٕنٛدِ آسنُک تہٕ نبوتُک، توحیٖدُک، امامتُک ہٮ۪کو أسۍ کُنہِ ساتہٕ۔ تاریٖخ، ییٚمہِ ساتہٕ ژٕ پننِس بابس مُتعلق، اللہ تعالیٰ اگر زِندٕ چھُ، طولٲنی عمر کٔرنس، صحت تھٲینس، تٔمۍ سٕنٛدِس ماضی ہٕنٛدِس بارس منٛز کتھ کرکھ یا زانُن یژھکھ، زٲنۍ زِ ژٕ گوٚکھ تاریٖخس منٛز، تٔتھۍ ونان تاریٖخ۔ پننِس بٔڈِ بابس، اللہ تعالیٰ اگر درٛامُت آسہِ ییٚمہِ دُنیا منٛز، اللہ تعالیٰ کٔرنس مغفرت۔ اگر ییٚتہِ دُنیاہس منٛز آسہِ، اللہ تعالیٰ کٔرنس طولٲنی عمر۔ ییٚمہِ ساتہٕ ژٕ تٔمۍ سٕنٛدِس بارس، بہٕ سہل یہِ ژےٚ جواب ونان تاریٖخ کیٛاہ گوٚو۔ ییٚمہِ ساتہٕ ژٕ پننِس بٔڈِ باب سٕنٛدِس بارس منٛز یژھکھ معلوٗمات حٲصِل کرُن، زٲنۍ زِ ژٕ چھُکھ تاریٖخٕچ کتھ کران، یا ژٕ چھُکھ تاریٖخ۔ بڑٕ بٔڈِ باب سٕنٛدِس بارس منٛز یژھکھ کتھ کرُن، زٲنۍ زِ، یا زانُن، زٲنۍ زِ تتھ چھِ ونان تاریٖخ۔ مثلاً، اگر پَے آسہِ، یہِ پَے آسہِ نہٕ زاننٕچ کوٗشِش، مطلب، بہٕ یژھٕ کُنہِ ساتہٕ پننِس تاریٖخس منٛز گژھُن۔ مول چھُم شہیٖد آغا سید مہدی رحمتہ اللہ علیہ، تٔمۍ سُنٛد مول چھُ عارف اسلام آغا سید مصطفیٰ رحمتہ اللہ علیہ، تٔمۍ سُنٛد مول چھُ اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے مغفرت۔ آغا سید احمد رحمۃ اللہ، تٔمۍ سُنٛد آغا سید محمد رحمۃ اللہ علیہ، تٔمۍ سُنٛد سرکار آیت اللہ آغا سید مہدی رحمۃ اللہ علیہ، تٔمۍ سُنٛد مول چھُ سید حیدر رحمۃ اللہ علیہ، تٔمۍ سُنٛد مول سید رضا رحمۃ اللہ علیہ۔ مطلب، یہِ چھُس بہٕ ژھوٚٹ مثال دِوان، ییٚمہِ ساتہٕ بہٕ پنٛنِس تاریٖخَس کُن چھُس گژھان، یِم گٔے معلوٗمات حٲصِل کَرٕنۍ پنٛنِس تاریٖخ۔ اگر ژےٚ یِتھَے کٔنۍ زون، گوٚو ژےٚ لٲجِتھ شروٗعات کَرٕنۍ تاریٖخ۔ تاریٖخ مطلب گوٚو ماضی ہٕنٛدِس بارَس منٛز، واقعاتَن ہٕنٛدِس بارَس منٛز معلوٗمات حٲصِل کَرٕنۍ، تَتھ وَنان تاریٖخ۔ پَتہٕ چھِ اَتھ تاریٖخَس چھِ پَتہٕ موضوع بندی یا باب، تاریٖخ، کَمیُک تاریٖخ، علاقن ہُنٛد تاریٖخ ہا، زمانن ہُنٛد تاریٖخ ہا، فرہنگن ہُنٛد تاریٖخ ہا، زمانن منٛز یی پتہٕ حد بندی یِتھ کٔنۍ کہِ کَمہِ صدی ہُنٛد، کَمہِ قرنُک، کَمہِ زمانُک یا دور، پتہٕ صدی، پتہٕ تَمہِ کم یژھکھ تاریٖخ زانُن، عشرٕ، 10 ؤرین ہُنٛد، ڈیکیڈ یتھ أسۍ ونان چھِ، پتہٕ اکہِ ؤریِچ تاریٖخ، یِم گوٚو ادوار وقتٕکۍ تاریٖخ۔ پتہٕ گوٚو بیٛاکھ تاریٖخ گوٚو فرہنگن ہُنٛد، کلچرن ہُنٛد تاریٖخ۔ أتھۍ منٛز چھُ یُس ژےٚ ووٚنمُت اوسُتھ کہِ سوشالجی یا جامعہ شنٲسی تہٕ تاریٖخس کیٛاہ چھُ واٹھ، یہِ تہِ چھُ بیٛاکھ بوٚڑ بحث۔ تہٕ مےٚ گوٚو آز، مےٚ دیٖزیو سٲری بوزن وٲلۍ معٲفی، مےٚ گوٚو اتھ سۭتۍ یہِ کہِ مےٚ گوٚو اتھ سۭتۍ أزیُک دۄہ ضایع۔ وۄنۍ یَس بہٕ، چوٗنٛکہِ یہِ مجلس ہیٚژٕن دۄہ، وقت ہیوٚتُن اَنٛد واتُن، بہٕ یَژھٕ ییٚمہِ کَتھِ ہٕنٛز تہِ ذِکِر کَرُن۔ یہِ چھُ اہم جُز تاریٖخُک۔ جامعہ شنٲسی چھُ اہم جُز تاریٖخُک، سوشالجی یَتھ یہِ وَنان چھِ۔ اَمہِ وَرٲے چھَنہٕ، مطلب، اِنسانَن ہٕنٛز تاریٖخ مُمکِنٕے۔ تہٕ اَتھ منٛز چھِ اہم تریٖن جُز یِم چھِ یا بحث یِم چھِ، تِم چھِ یہِ کہِ تَمہِ کُنہِ زمانہٕ، ییٚمہِ زمانُک أسۍ تعین کَرو کہِ اَمہِ زمانٕکۍ چھِ اَسہِ اطلاعات حٲصِل کَرٕنۍ۔ سوشالجی منٛز یا جامعہ شنٲسی منٛز یی وٕچھنہٕ اَمہِ زمانہٕ کٮ۪ن لُکَن ہٕنٛدۍ عقٲیِد کیٛاہ چھِ۔ اَمیُک اہم جُز چھُ کہِ اَمہِ زمانہٕ کٮ۪ن لُکَن ہٕنٛدۍ اقتصادیات کیٛاہ چھُ، زبان کیٛاہ چھِ، اَمہِ زمانہٕ کٮ۪ن لُکَن ہُنٛد فرہنٛگ کیٛاہ چھُ، یَتھ أسۍ کلچر چھِ وَنان، اَمہِ زمانہٕ کٮ۪ن لُکَن ہُنٛد، یِمَن سارنٕے چیٖزَن، یِم اِنسان سٕنٛدِس معاشرَس سۭتۍ مُنسلِک چیٖز چھِ، یہِ گٔے جامعہ شنٲسی۔ اَمہِ وَرٲے چھَنہٕ کٕہٕنۍ تہِ لُکَن، اِنسان سٕنٛز تاریٖخ چھَنہٕ اَمہِ وَرٲے مُمکِنٕے۔ وۄنۍ اگر ژٕ اسلٲمی اصطلاحس منٛز یژھکھ جامعہ شنٲسی ہٕنٛز کتھ کرٕنۍ، تاریخ کِس پس منظرس منٛز، مثلاً بہٕ دِمے ژےٚ وۄنۍ ٲخرس پٮ۪ٹھ یِم زٕ ترٛےٚ سوشالجی ہٕنٛدۍ تہِ زٕ ترٛےٚ دوا پھٔلۍ۔ نمروٗد سٕنٛز أسۍ ییٚمہِ ساتہٕ کتھ چھِ کران، سوشالجی لحاظہٕ کیٛاہ گوٚو نمروٗد؟ کِتھ کٔنۍ کرکھ ژٕ اینالایز نمروٗد؟ سوشالجی لحاظ، جامعہ شنٲسی لحاظ، سُہ نمروٗد سٕنٛز سوشل ہسٹری کِتھ کٔنۍ کرکھ ژٕ اینالایز؟ فرعون سٕنٛز کِتھ کٔنۍ کرکھ ژٕ؟ یا چیٖنٕچ تاریخ کِتھ کٔنۍ کرکھ ژٕ عقٲیدن ہٕنٛدِس معاملس منٛز؟ مےٚ ووٚن ژےٚ اسلام کِس معاملس نہ، اسلام کہِ عقٲیدن ہٕنٛدِس معاملس منٛز، عقیٖدٕ۔ چوٗنٛکہِ یِتھ کٔنۍ مےٚ عرض کوٚر، جامعہ شنٲسی منٛز چھِ یِم اہم شرٲیِط، عقیٖدٕ، یِہُنٛد فرہنٛگ، یِہٕنٛز زبان، یِہُنٛد معاش، اِکانمِکس، یِتھَے کٔنۍ باقٕے چیٖز۔ فرعون کِتھ کٔنۍ کرہن ژٕ اینالایز جامعہ شنٲسی منٛز؟ نمروٗد کِتھ کٔنۍ کرہن ژٕ؟ چیٖن کِتھ کٔنۍ کرکھ ژٕ؟ ہندوستانٕچ قدیٖمی تہٕ أزِچ تاریخ کِتھ کٔنۍ کرکھ ژٕ، یا جدیٖد تاریخ کِتھ کٔنۍ کرکھ ژٕ اینالایز؟ یورپٕچ تاریخ کِتھ کٔنۍ کرکھ ژٕ عقٲیدن ہٕنٛدِس بابس منٛز کِتھ کٔنۍ کرکھ ژٕ اینالایز؟ افریقہٕچ تاریخ کِتھ کٔنۍ کرکھ ژٕ اینالایز جامعہ شنٲسی ہٕنٛدِس بابس، یتھ منٛز بُنیادس پٮ۪ٹھ، پتہٕ عقٲیدن ہٕنٛدِس بابس پٮ۪ٹھ؟ ایرانٕچ تاریخ کِتھ کٔنۍ کرکھ ژٕ، ترکی ہٕنٛز تاریخ کِتھ کٔنۍ کرکھ ژٕ اینالایز عقٲیدن ہٕنٛدِس بابس منٛز؟ ترٛےٚ دوا پھٔلۍ دِمے بہٕ ژےٚ، یِتھے کٔنۍ کٔرۍ زِ کُنہِ ساتہٕ اگر کرُن آسہِ، یہِ ترٛےٚ دوا پھٔلۍ جامعہ شنٲسی ہٕنٛدِس بارس منٛز۔ عقٲیدن ہٕنٛدِس بُنیادس پٮ۪ٹھ چھُ پوٗرٕ جامعہ شنٲسی تاریخس منٛز ترٛےٚ قانوٗن یِوان لبنہٕ عقٲیدن ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ اکھ گوٚو کہِ بادشاہ چھُ خۄدا، عقٲیدن ہٕنٛز۔ اکھ زمانہٕ چھُ، اکہِ زمانٕکۍ لُکھ چھِ، تِہُنٛد عقیٖدٕ چھُ یہِ کہِ بادشاہ چھُ خۄدا۔ یا چوٗنٛکہِ ژےٚ چھِ انگریٖزی زیادٕ خۄش کران، Caesar is God۔ بیٛاکھ دور یا بیٛاکھ اجتماع یا جمعیت وٕچھِو تُہۍ لُکن ہٕنٛز، یُس ونان چھُ کہِ خۄدا چھُ بادشاہ۔ دۄن کتھن منٛز آیہِ فرق، تٔرا سمجھ فرق؟ شاید آسہِ نہٕ تٔرمٕژ فِکرِ کینٛہہ۔ گۄڈٕنیُک چھُ ونان کہِ یُس بادشاہ چھُ، یِہوٚے چھُ خۄدا۔ ییٚمِس برونٛہہ کَنہِ یُس بادشاہ چھُنہ آسان بِہِتھ، أمۍ سُنٛد چھُ کہِ یِہوٚے چھُ خۄدا۔ دوٚیِم چھُ، بیٛاکھ قانوٗن چھُ یہِ کہِ خۄدا چھُ بادشاہ، بادشاہ چھُنہٕ خۄدا کینٛہہ، خۄدا چھُ میون حٲکِم۔ توٚرُے فِکرِ؟ ترٛیٚیِم چھُ یہِ کہِ خۄدا چھُ الگ، بادشاہ چھُ، خۄدا چھُ الگ، حکوٗمت چھِ الگ۔ اَتھ کَرو وۄنۍ یِتھ کٔنۍ أسۍ اینَلایز انگریٖزۍ پٲٹھۍ۔ اگر ژےٚ یِم ترٛےٚ دوا پھٔلۍ آسَتھ رٔٹمٕتۍ تہٕ یِم کھٮ۪کھ ترٛےٚ، یِم کَرو أسۍ یِتھ کٔنۍ اینَلایز۔ نمروٗد سُنٛد دور چھُ Caesar is God۔ فرعون سُنٛد دور چھُ Caesar is God۔ عقٲیدٕ، یہِ جامعہ چھِنہٕ أسۍ یا سوشالجی، عقٲیدَن ہٕنٛدِس بُنیادَس پٮ۪ٹھ یہِ تاریٖخ ییٚمہِ ساتہٕ پَران، نمروٗد سُنٛد، اَمیُک عقیٖدَن ہُنٛد قانوٗن چھُ Caesar is God۔ بادشاہ چھُ خۄدا۔ یِہوٚے چھُنہ نمروٗد سُنٛد عقیٖدٕ تہٕ یِہوٚے عقیٖدٕ اوس سُہ رٲیِج کران تَمہِ زمانہٕ۔ تَوَے اوس نا کُفرُک زمانہٕ۔ حضرت موسیٰ علیہ السلامس کیٛازِ پیوٚو؟ حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد قانوٗن کیٛاہ چھُ؟ جامعہ شنٲسی مُطٲبِق، دوٚیِم قانوٗن، God is Caesar یا God is state۔ خۄدا چھُ بادشاہ، خۄدا چھُ حٲکِم۔ فرعون سُنٛد، نمروٗد سُنٛد حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز، فرعون سُنٛد حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز یِتھَے کٔنۍ۔ چیٖنُک قدیٖمی دور یِہوٚے کہِ بادشاہ چھُ خۄدا۔ یورپُک، یا یورپُک نہٕ کینٛہہ، مغربُک، سوری، یورپُک نہٕ کینٛہہ، مغربُک۔ مغربُک فلسفہٕ یا قانوٗن جامعہ شنٲسی مُطٲبِق چھُ کہِ خۄدا چھُ الگ تہٕ حٲکِم چھُ الگ۔ Church is separate from state۔ Caesar تہٕ سٹیٹ چھُ الگ الگ۔ چرچہِ چھِ پنٕنۍ کٲم، اتھ منٛز تہِ یِم آرتھوڈاکس چھِ، تِہُنٛد چھُ کہِ سیزر چھُ جوٗنیر پارٹنر سٹیٹُک۔ خبر کتھ آسہِ ہا فِکرِ تٔرمٕژ۔ وۄنۍ ییٚمہِ سٕنٛدِ باپتھ بے عزت کرنٕچ کوٗشِش کوٚرتھس، تٔمِس ؤنۍ زِ یہِ سمجھاو مےٚ اصل پٲٹھۍ۔ تِہُنٛد چھُ، اتھ منٛز چھِ یہِ فرق کہِ آرتھوڈاکس یِم چھِ، تِہُنٛد چھُ یہِ سونٛچُن کہِ سیزر چھُ جوٗنیر پارٹنر سٹیٹُک۔ یہِ گۄڈٕ گوٚو حکوٗمت، پتہٕ گوٚو چرچ ورچ۔ یہِ گوٚو اَمہِ پتہٕ، اَمِچ اہمیت چھِ پتہٕ۔ فرہنگ حساب، یہِ ووٚن مےٚ عقٲیدن ہُنٛد، فرہنگ حساب، کلچر کیٛاہ چھُ؟ یہِ کِتھ کٔنۍ کرکھ ژٕ اینَلایز؟ زیادٕ پتھ نِموتھ نہٕ کینٛہہ، جدیٖد نہٕ کینٛہہ، حال حال دورس منٛز، جدیٖد دورسٕے منٛز وٕچھو أسۍ۔ زٕ چیٖز چھِ یا ترٛےٚ چیٖز چھِ، یِم کنفلکٹ چھِ کران یا یِم لحاظ اینَلایز ژٕ ہٮ۪ککھ کٔرِتھ۔ بہٕ دِمے ژےٚ زٕ قانوٗن۔ اکھ گوٚو ویسٹرنایزیشن، بیٛاکھ گٔے ماڈرنایزیشن۔ مغربیت تہٕ جدیدیت۔ جامعہ شنٲسی ہٕنٛدۍ کینٛہہ سوال تہِ، قانوٗن یا یِم کینٛہہ چیٖز، یِم فرہنگ رٲیِج چھِ گٔمٕتۍ۔ ییٚمہِ ساتہٕ أسۍ تازٕ تاریٖخس کُن نظر چھِنہ دِوان، تازٕ تاریٖخس کُن چھِنہ نظر دِوان، اَسہِ چھِ یِم چیٖز یِوان لبنہٕ، اَتھ منٛز چھُ غلط فہمی، یِم اَمے غلط فہمی چھِ دورِ جدیٖد بنوومُت۔ مغربیت تہٕ جدیدیت چھِ دراصل، یِم چھِ زٕ الگ الگ چیٖز۔ واریاہو حٲکمو، واریاہو لُکو، واریاہو آبٲدین باسے کہِ یِم چھِ اَکُے چیٖز۔ ییٚمِس ماڈرن بنُن چھُ، جدیٖد چھُ بنُن، تٔمِس چھُ ویسٹرن بنُن ضروٗری۔ یہِ چھِ أسۍ وٕنکیٚنَس کہِ پننِس دورِ حاضر کِس ماحولس منٛز وٕچھان۔ یہِ وبا چھُ وٕنکیٚنَس ہندوستانس منٛز تہِ تہٕ پٲکِستانس منٛز تہِ واریاہن جاین۔ تٔمِس چھُ ویسٹرن بنُن ضروٗری۔ تہٕ یُس ویسٹرن بنہِ، یُس ویسٹرن معیارن، مغربی معیارن یُس اختیار کرِ، سُے ہیٚکہِ جدیٖد بٔنِتھ، سُے ہیٚکہِ ترقی کٔرِتھ، سُے ہیٚکہِ ماڈرن بٔنِتھ۔ أتھی کرو تھوڑا پتھ کُن گژھو، بیٚیہِ کرو کتھ، Caesar is God تہٕ God is Caesar تہٕ ماڈرن تہٕ ویسٹرن دۄنوَے چیٖز، کلچر تہِ تہٕ عقٲیِد تہِ کرو۔ ترکی ہٕنٛدِس تاریٖخس منٛز یا یتھ فرہنگس منٛز، جامعہ شنٲسی منٛز تہٕ ایران کہِ جامعہ شنٲسی منٛز کرو یہِ تھوڑا اینَلایز۔ یُس ویسٹرن، یُس ماڈرن، جدید، ترقی یافتہٕ یژھِ بنُن، تٔمۍ سٕنٛدِ خٲطرٕ ہسا چھُ ضروٗری سُہ گژھِ مغربی معیار اختیار کرُن، مغربی فرہنگ، کلچر اختیار کرُن۔ یہِ تھیوری یا یہِ فلسفہٕ یا یہِ یِمو حٲکمو یُس یہِ اپنوو، تتھ منٛز چھُ زٕ مثال دِمہٕ بہٕ ژےٚ ترِ فکرِ۔ ترکی منٛز مصطفیٰ کمال اتاترک تہٕ ایرانس منٛز شاہ رضا شاہ پہلوی۔ یِم دۄنوَے ٲسۍ یہِ ونان کہِ اگر سانٮ۪ن مُلکن ترقی چھِ کرٕنۍ، اَسہِ چھُ ضروٗری ویسٹرن بنُن، مغربی بنُن۔ پلو تہِ تِہنٛدی پٲٹھۍ لاگٕنۍ، زبان تہِ تِہنٛزٕے، کھیوٚن چیوٚن تہِ تِہُنٛدُے، پرٛٮ۪تھ کانٛہہ چیٖز تِہُنٛدُے۔ مصطفیٰ کمال اتاترکن ژھُن ترکی تاوَن۔ وۄنۍ چھِ تِم یژھان، آز کینٛژھو ؤریو پٮ۪ٹھ چھِ وۄنۍ تِم کوٗشِش کران کہِ تِم گژھن واپس أمِس مصطفیٰ کمال اتاترک سُنٛد نۄقصان ژھٕنان شیرہن وۄنۍ، یُس تاوَن تٔمۍ تتھ مُلکس ژھُن۔ سُہ تہِ آو یِہوٚے، خلافت عثمانیہ دور ییٚمہِ ساتہٕ مۄکلیو، برطانیہن ورلڈ وار گۄڈٕ، پتہٕ گۄڈٕنِکہِ جنگِ عظیم، جنگِ جہانی اول یُس گوٚو، تَمہِ پتہٕ یُس تِمو مصطفیٰ کمال اتاترک تتہِ، سُہ بنوو تِہنٛدِ پُشت پنٲہی سۭتۍ تتہِ بنیو۔ تٔمی کوٚر یہِ آیڈیالجی تتہِ رٲیِج کہِ اگر اسہِ ترقی چھِ کرٕنۍ، اسہِ چھُ یہِ اسلٲمی طور طریٖقہٕ ترٛاوُن، اسہِ چھُ مغربی بنُن، اسہِ چھِ پلو تہِ تِہنٛدی پٲٹھۍ لاگٕنۍ، اسہِ چھُ کھٮ۪ن چٮ۪ن تہِ تِتھَے کٔنۍ، اسہِ چھُ سورُے کینٛہہ کرُن تِتھَے کٔنۍ۔ پتہٕ پیوٚو تاوَن، وٕچھان چھُ ترکی کوٚت چھُ ووٚتھمُت، تتھ تہٕ اسلٲمی کلچرس چھُنہٕ کانٛہہ واٹھٕے۔ وۄنۍ چھِ تِم کران پٔتمیو ؤریو پٮ۪ٹھ کوٗشِش، تہٕ یُس اکھ ییٚتہِ سُہ سیٖریل چھِ آسان وٕچھان، سُہ چھُ تَمیُک اکھ کڑی، تَمہِ سلسلُک، سُہ نَیہِ سرٕ شیرنُک۔ حالانکہ تَتھ تہٕ اِسلامَس تہِ چھُنہٕ کانٛہہ واٹھ کینٛہہ۔ وۄنۍ چوٗنٛکہِ وۄنۍ کم کینٛژھا یہِ میلان چھُکھ، کم کینٛژھا قلیٖل منٛز، تَمے منٛز چھِ استفادٕ کران۔ سُہ چھِ تِم یژھان مصطفیٰ کمال اتاترک سُنٛد سُہ بٮ۪مٲرۍ زہر صاف کرُن، ترکی کٮ۪ن لُکن یاد پاوُن کہِ أسۍ کیٛاہ چھِ اصلی، سُے ماحول یژھان۔ یہِ اوس تٔمۍ سُنٛد طریٖقہٕ کہِ اگر مُسلمانن ترقی چھِ کرٕنۍ، تِمن ہسا چھُ بنُن جدید، اگر بنُن، تِمن چھُ مغربی بنُن، ویسٹرن بنُن۔ یہِ اوس ایران کِس شاہ سُنٛد۔ تٔمۍ تہِ دوٚپ، اگر اَسہِ ترقی کرٕنۍ چھِ، میٲنِس مُلکس ترقی چھِ کرٕنۍ، اَسہِ چھُ ویسٹرن بنُن۔ سانٮ۪ن تٔتھۍ سلسلس منٛز چھِو تُہۍ وٕچھان، یُس تٔمۍ قانوٗنی حُکُم کوٚڑ، بادشٲہی حُکُم کوٚڑ کہِ اَسہِ نسا چھُنہٕ، سانٮ۪ن مستوٗراتن چھُنہٕ حجاب کرُن کینٛہہ۔ حُکُم اوس کہِ حجاب کرن نہٕ کِہیٖنۍ، یُس حجاب کرِ تٔمِس اوس سزا۔ تہٕ پرٛٮ۪تھ کانٛہہ سُہ چیٖز، زبان تہِ، پرٛٮ۪تھ کانٛہہ کھٮ۪ن چٮ۪ن، سورُے وَتھ، مےٚ چھُنہٕ تَتھ تفصیٖلَس منٛز گژھُن کہِ پرٛٮ۪تھ کانٛہہ چیٖز گژھِ آسُن، پرٛٮ۪تھ کانٛہہ چیٖز گژھِ آسُن ویسٹُکُے، مغربکُے۔ یہِ گٔے سۄ آیڈیالجی کہِ اگر معاشرس ترقی چھِ کرٕنۍ، یِمن ہسا چھُ مغربی بنُن۔ امام خمینی رحمتہ اللہ علیہ سُنٛد قانوٗن تہٕ آیڈیالجی چھِ کہِ ماڈرنایزیشن چھِ الگ چیٖز، ویسٹرنایزیشن چھِ الگ چیٖز۔ ویسٹرن، ماڈرن آسنُک مطلب گوٚو نہٕ ویسٹرن آسُن کینٛہہ۔ أسۍ تہِ چھِ اکھ أکِس کُنہِ ساتہٕ آسان پام دِوان، اَسہِ تہِ چھِنہٕ یہِ پَے، یہِ ہسا چھُ ماڈرن بنیومُت۔ تَمیُک مطلب چھُ آسان، یہِ چھُ بِچارٕ پَلو لاگان ہُہٕنٛدۍ پٲٹھۍ۔ نہ، یہِ چھُ ویسٹرن بنیومُت، یہِ چھُنہٕ ماڈرن بنیومُت کینٛہہ۔ تُہۍ چھِو وٕچھان یہِ مغرب کٮ۪ن لُکن ہٕنٛدۍ پٲٹھۍ پَلو لاگان، تُہۍ چھِو أمِس وَنان، یہِ ہسا چھُ ماڈرن بنیومُت۔ نہ، یہِ چھُنہٕ ماڈرن بنیومُت، یہِ چھُ ویسٹرن بنیومُت۔ ماڈرن گوٚو الگ چیٖز، ویسٹرن گوٚو الگ چیٖز۔ جدیدیت گٔے الگ، مغربیت گٔے الگ۔ امام خمینی رحمتہ اللہ علیہ ووٚن، جدیدیت چھِ الگ چیٖز، سۄ چھِ بذات خود اسلام۔ جدیدیت ترقی اسلامُک یا معاشرن ہُنٛد ترقی چھِ مغرب کہِ اثر و رسوخ ورٲے مُمکِن، تَمہِ کٮ۪ن معیارن ورٲے مُمکِن۔ توے چھِو تُہۍ وٕچھان کہِ ایران، حتیٰ کہِ سعودی عرب تہِ پتہٕ اَسہِ تِہنٛدٮ۪ن، پتہٕ سُہ سلطنت کیٛاہ چھِ تتہِ، پتہٕ عقیٖدٕ کیٛاہ چھُ تِہُنٛد، مگر یتھ پہلوس، سوشالجی ہٕنٛدِس، جامعہ شنٲسی ہٕنٛدِس یتھ پہلوس منٛز چھِ تِم تہٕ ایران ہِہی۔ تِم دۄنوَے چھِ ونان کلچر گوٚو الگ، سُہ گوٚو الگ چیٖز، جدیدیت گٔے الگ چیٖز۔ سعودی عربس منٛز تہِ چھُ کلچر پنُن، اسلٲمی کلچر، پتہٕ اَسہِ کوٗتاہ آسہِ تِمن تِہنٛدِس سیاستس سۭتۍ برابری، کوٗتاہ آسہِ نہٕ تِہنٛدِس سیاستس سۭتۍ برابری، حقن تہٕ حقوٗقن سۭتۍ، سُہ گوٚو الگ چیٖز۔ أسۍ چھِ کران وٕنکیٚنس جامعہ شنٲسی ہٕنٛدِس، سوشالجی ہٕنٛدِس بارس منٛز کتھ۔ ایران، سعودی عرب، واریاہ کینٛہہ ممٲلِک یِم ونان چھِ کہِ ماڈرنایزیشن گٔے الگ، انڈسٹریلایزیشن چھنہٕ ویسٹرنایزیشن۔ انڈسٹریلایزیشن چھِ الگ، ماڈرنایزیشن گوٚو انڈسٹریلایزیشن۔ سُہ چھُ الگ چیٖز۔ أسۍ ہٮ۪کو انڈسٹری اختیار کٔرِتھ، مگر اَسہِ چھُنہٕ ضروٗری انڈسٹری اختیار کرنہٕ خٲطرٕ کلچر اختیار کرُن۔ أسۍ ہٮ۪کو انڈسٹری دِتھ، تَمہِ مطلب گوٚو نہٕ تِم کرن سون کلچر اختیار۔ رینیسانسس کُن گژھ واپس۔ سُہ کیٛاہ چھُ؟ یہِ چھِ أسۍ وٕنکیٚنس وٕچھان، تورٕ چھُ یِوان۔ رینیسانس کیٛاہ چھُ؟ یُس سُہ زمانہٕ ییٚمہِ ساتہٕ انگریز پس، مغرب پس اوس گوٚمُت، عیٖسٲیی پس اوس گوٚمُت، تِمو روٚٹ یورٕ، اسلامن دیُت تِمن ماڈرنایزیشن۔ طب ہیٚچھنٲے تِم مُسلمانو، جدیدیت، جدید علوم ہیٚچھنٲے تِم مُسلمانو۔ تمہِ زمانٕچ انڈسٹریلایزیشن، ماڈرنایزیشن روٚٹ تِمو اسلامن۔ ابن سینا وغیرہ، یِم چھِ لۄکٕٹۍ مثال۔ رینیسانس اگر پرکھ سوشالجی ہٕنٛدِس بابس منٛز، واتنوتُس بہٕ آز واریاہ کوٚت۔ شُکریہ، مےٚ گوٚو تھوڑا، گوٚو مےٚ پانس سۭتۍ کینٛژھا مُطالعہ اوس، تَتھ گوٚو۔ ہدیہ محمد وآل محمد صلوات۔ ییٚمہِ ساتہٕ تَمہِ زمانہٕ کیو مغرب کیو لُکو جدیدیت اَسہِ نِش رٔٹ، تِمو روٚٹ نہٕ سون فرہنگ تہٕ عقیدٕ کینٛہہ۔ تِتھَے کٔنۍ أزکہِ زمانہٕ مُسلمانَن چھُ تاوُن پیوٚمُت، أسۍ چھِ جنگ جدلس سۭتۍ لٔگۍ مٕتۍ۔ ہُم گٔے انڈسٹریلایزیشن منٛز، حالانکہِ روٚٹُکھ اَسہِ نِش، گٔے برونٛہہ کُن۔ وۄنۍ چھُ تِمن نِش اَسہِ سُہ رَٹُن، تَمیُک مطلب گوٚو نہٕ اَسہِ چھُ تِہُنٛد عقیدٕ تہٕ فرہنگ رَٹُن۔ یِم چھِ زٕ الگ چیٖز۔ امام خمینی رحمۃ اللہ علیہ سُنٛد ایران چھُ یِہوٚے کہِ ماڈرنایزیشن چھِ الگ، ویسٹرنایزیشن چھِ الگ، انڈسٹریلایزیشن چھِ الگ، ویسٹرنایزیشن چھِ الگ۔ ویسٹرنایزیشن چھَنہٕ اَسہِ سون پہچان، سون پہچان چھِ فرہنگِ اسلام، أسۍ چھِ مُسلمان۔ آ، ماڈرنایزیشن، انڈسٹریلایزیشن، سُہ چھُ ییٚمہِ مُلکُک فرض۔ اَسہِ تہِ چھُ برونٛہہ پَکُن، ترقی کَرُن۔ ترقی ہٕنٛدِس بارَس منٛز دی نہٕ اسلام رُکاوٹ کینٛہہ۔ اسلام بدلاونٕچ، یہِ عقیدٕ بدلاونٕچ ضروٗرت چھَنہٕ کینٛہہ انڈسٹریلایزیشن خٲطرٕ۔ اسلام چھُ بذاتِ خود دِوان زور انڈسٹریلایزیشنس پٮ۪ٹھ، ترقی پٮ۪ٹھ، ماڈرنایزیشنس پٮ۪ٹھ۔ یِتھَے کٔنۍ سعودی عربس منٛز اتاتُرکس اوس یہِ تاوُن کہِ سُہ اوس وَنان کہِ اگر اَسہِ ماڈرن چھُ بَنُن، انڈسٹریلایزیشن یا ماڈرن چھُ بَنُن، اَسہِ چھُ ویسٹرن بَنُن۔ یِہوٚے اوس تاوُن ییٚمِس، رضا شاہ پہلویَس تہِ، خۄدایَن ژھُن تٔمِس تاوُن۔ تہٕ یِہوٚے چھُ تاوُن، افریقہس منٛز وٕچھِو تُہۍ، نایجیریہُک ہیوٗ مُلُک، تِمن چھُنہٕ پنُن کلچر پَیی، کیٛازِ تِمن اوس پَے ماڈرنایزیشنُک مطلب گوٚو ویسٹرنایزیشن۔ تِم گٔے ویسٹرن، تِم گٔے مغربی، تِمو روٚٹ تِہُنٛد فرہنگ۔ ترقی چھَنہٕ تِمن بِچارٮ۪ن، ترقی روٗز تٔتھی، انڈسٹریلایزیشن روٗز تٔتھی، ماڈرنایزیشن روٗز تٔتھی۔ تِمو بِچارٮ۪و، چوٗنٛکہِ تِمن اوس نہٕ وَنن وول کٕہٕنۍ، شُکُر خۄدایَس کُن، اَسہِ اوس وَنن وول امام خمینی رحمتہ اللہ علیہ۔ تِمن اوس نہٕ وَنن وول کٕہٕنۍ، ہے، ہُہ چھُ، ماڈرنایزیشن چھِ الگ چیٖز، ویسٹرنایزیشن چھِ الگ چیٖز۔ تِمن چھِ پَے، أسۍ لاگو ژھۄٹۍ پَلو انگریزن ہٕنٛدۍ پٲٹھۍ، مغربی لُکن ہٕنٛدۍ پٲٹھۍ، اَسہِ کٔر ترقی۔ نتیٖجہٕ کیٛاہ چھُ آز؟ تِم چھِ مغربی، چھِ تِم فرہنگس منٛز، پَلو لاگنس منٛز، کتھ کرنس منٛز، کھٮ۪نس چٮ۪نس منٛز چھِ تِم مغربی، مگر ترقی ہٕنٛدِس معاملس منٛز وٕچھِو کتہِ چھِ افریقہ، نایجیریا، یِتھَے کٔنۍ چھِ تَتھ براعظمس منٛز واریاہ مُلک، تِم کتہِ چھِ آز؟ تِم چھِنہٕ کُنے ترقی ہٕنٛدِس معاملس منٛز۔ یِم ٲسۍ جامعہ شنٲسی ہٕنٛدۍ کینٛہہ کتھ، تاریٖخٕکۍ کینٛہہ کتھ، فلسفٕکۍ کینٛہہ کتھ، فزکسٕکۍ کینٛہہ کتھ۔ آز گوٚو اتھ کُن اسہِ یہِ دۄہ، بہٕ چھُس امہِ خٲطرٕ تۄہہِ معذرت منٛگان۔ تسلسل اوس کلامُک یہِ کہِ امام حسین علیہ الصلوۃ والسلامس تہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس درمیان تہٕ معاویہس درمیان یُس صلاح نامہٕ آو پیش۔ پگاہ پکناوو انشاءاللہ الرحمن کتھ برونٛہہ کُن۔ بہٕ کرٕ دۄن ترٛٮ۪ن کلماتن پٮ۪ٹھ ییٚتٮ۪تھ مۄختصر۔ یِتھ کٔنۍ أتھۍ پٮ۪ٹھ مےٚ عرض کوٚر، شُکر خۄدایَس کُن، موضوعس منٛز ہٮ۪کو اَتھ چیٖزَس سۭتۍ واٹھ دِتھ کہِ امام حسین علیہ الصلوۃ والسلام تہِ ووٚتھ اَمے باپتھ کہِ نسا بادشاہ چھُنہٕ خۄدا کینٛہہ، خۄدا چھُ بادشاہ۔ یزید اوس خۄدٲیی اختیار یژھان کرُن، امام حسین علیہ الصلوۃ والسلامن دوٚپ نہ، بادشاہ، حُکم چلہِ خۄدایہِ سُنٛد، شریعت چلہِ خۄدایہِ سُنٛد، قانوٗن چلہِ خۄدایہِ سُنٛد، یہِ حق چھُ صرف تہٕ صرف خۄدایَس۔ اَمہِ خٲطرٕ وٕچھ امام حسین علیہ الصلوۃ والسلامن کم کم مراحل وٕچھ عزاداران امام حسین۔ بس یِم زٕ ترٛےٚ فقرٕ تُہُنٛد زحمت تمام۔ أکِس مرحلس پٮ۪ٹھ ییٚمہِ ساتہٕ وٲتۍ، بہٕ گژھٕ نہٕ اَتھ واقعہ کِس تفصیٖلَس منٛز، بیٚیہِ ساتہٕ کَرو اَتھ پٮ۪ٹھ کَتھ۔ بہٕ چھُس أمِس شخصہٕ سٕنٛز صرف یَژھان نُمٲیِندگی کَرُن، پنٛنٮ۪ن اہلِ سُنت بایَن یَژھان وَنُن کہِ تۄہہِ چھُو أمۍ سُنٛد میٖراث کربلاہَس منٛز۔ پنٛنِس وٲرثَس کُن یِیِو، أمۍ سٕنٛدِس میٖراثَس کُن سٔنِو، أمۍ سُنٛد میٖراث رٔٹِو۔ تۄہہِ چھُو میٖراث کربلاہَس منٛز حضرت حُر ابن یزید ریاحی۔ عقیدٕ کِنۍ سُنی شخص۔ امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ کوفہٕ کُن پکان ٲسۍ، قٲفلہٕ ٲسۍ پکان، ابن زیاد سُنٛد لشکر ہٮ۪تھ آو یِہوٚے۔ امام حسین علیہ الصلوۃ والسلام کوٚر أمی گرفتار، 5000 نفر یا تَمہِ کھۄتہٕ زیادٕ نفر یا تَمہِ کھۄتہٕ کم، کینٛژھا کم، 100 کینٛہہ یا زیادٕ، 100 یا کم 100 نفر ہٮ۪تھ آو، 5000 نفر ہٮ۪تھ آو۔ أمۍ شخصن کوٚر امام حسین علیہ الصلوۃ والسلام ابن زیاد سٕنٛدِس حُکمس پٮ۪ٹھ کوٚرُن گرفتار۔ یِہوٚے چھُ سُہ شخص ییٚمۍ امام حسین علیہ الصلوۃ والسلام صحرائے کربلاہس منٛز واتنوو۔ یِہوٚے سُہ شخص ییٚمۍ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ خیمہٕ کربلاہس منٛز، ییٚمۍ سٕنٛدِ لشکرن امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ خیمہٕ نہرِ فرات کہِ بٹھِ پٮ۪ٹھٕ دوٗر نی تہٕ امام حسین علیہ الصلوۃ والسلامس درمیان تہٕ آبس درمیان تھٲیِکھ فوج، تاکہِ امام حسین تہٕ تٔمۍ سٕنٛدۍ شُرۍ گٔژھۍ نہٕ ہٮ۪کٕنۍ ترٛیش چٮ۪تھ۔ اما عزادارانِ امام حسین۔ صبح عاشورہ چھُ یِہوٚے شخص، ییٚمۍ سٕنٛدِس نہٕ وۄنۍ أسۍ خاکس برابر تہِ چھِ، ییٚمۍ سٕنٛدِس أسۍ نہٕ وۄنۍ خاکس برابر تہِ چھِ۔ یہِ شخص چھُ زٔمیٖنہِ پٮ۪ٹھ پتھر بِہِتھ۔ کوفس منٛز چھُ یہِ معروٗف 4000 سوارن برابر جنگجوٗ، اصطلاحس منٛز یِوان وننہٕ۔ یعنی تیُتھ معروٗف جنگجوٗ چھُ، بہادُر چھُ کہِ أمِس چھِ ونان، یہِ ہسا چھُ 4000 سوارن برابر۔ یُتھُے قد قامت کِنۍ تھوٚد شخصا، یوٗتاہ معروٗف شخصا چھُ زٔمیٖنہِ پٮ۪ٹھ پتھر بِہِتھ خاک تُلان، یِہوٚے زار زار ودان، أکِس زنانہِ ہٕنٛدۍ پٲٹھۍ زار زار ودان۔ شخصا آس، یا باقین بعض رِوایتن منٛز چھُ کہِ نیٚچوٗ آس، عرض کوٚرہَس، ژٕ کیٛازِ یِتھ کٔنۍ ودان؟ یہِ ہوٚر چھُنہٕ اَسہِ وٕچھمُتُے، اَسہِ چھُ یہِ ہوٚر سُنٛد ناو چھُ بدل کیٛاہ تام، تصوُر چھُ بدل کیٛاہ تام۔ ژٕ چھُکھ أکِس زنانہِ ہٕنٛدۍ پٲٹھۍ ودان۔ فرمٲیش کران، کیٛازِ ودٕ نہٕ؟ تۄہہِ چھُو پَے، بہٕ چھُس پنُن پان وٕچھان جنتس تہٕ جہنمس درمیان، جہنمُک نار چھُس بہٕ محسوٗس کران۔ تُہۍ چھِو زانان کہِ یِم ہُتتھ یتھ مُصیبتس تہٕ بلاین منٛز مےٚ أنۍ، یِم چھِ فاطمہ زہرا سلام اللہ علیہا سٕنٛدۍ شُرۍ۔ تُہۍ چھِو وٕچھان، یِم یتھ مُصیبتس منٛز مےٚ أنۍ، یہِ چھُ فرزند رسول صلی اللہ علیہ وآلہ وسلم۔ بہٕ کُس بُتھ ہٮ۪تھ گژھٕ فاطمہ زہراہس نِش روزِ محشر؟ بہٕ کُس بُتھ ہاوٕ رسول خدا صلی اللہ علیہ وآلہ وسلمس؟ یہِ چھُ زار زار ودان۔ اَمہِ پتہٕ کوٚرُن پننِس فرزندس کوٚرُن فرمٲیش، ووٚنُس، گوٚبرٕ، مےٚ گنٛڈ، اتھن گنٛڈ مےٚ رزٕ، أچھن گنٛڈُم پٔٹ، اتھس پٮ۪ٹھ تھاوُم قرآن، قرآنس پٮ۪ٹھ تھاو شمشیٖر۔ مےٚ نہِ خخرِ امام حسینس کُن، مےٚ نہِ یِتھَے کٔنۍ خخرِ امام حسین علیہ الصلوۃ والسلامس کُن۔ عزادارانِ امام حسین۔ ہوٚر چھُ یا أمۍ سُنٛد فرزند چھُ أمِس رزِ تھپھ کٔرِتھ نِوان امام حسین علیہ الصلوۃ والسلام۔ امام حسین علیہ السلامس وٲژ شیٚش کہِ ہوٚر چھُ پکان۔ درٛاے استقبالس جناب ہۄرس۔ یہِ سُہ ہوٚر یُس گرفتار چھُ کوٚر، ییٚمۍ گرفتار چھُ کوٚرمُت امام حسین علیہ الصلوۃ والسلام۔ حضرت درٛاے استقبالس۔ یانہِ برونٛہہ کُن وٲتۍ، ہوٚر بیوٗٹھ زانوَن پٮ۪ٹھ پیوٚو پتھر، کۄٹھٮ۪ن پٮ۪ٹھ پیوٚو پتھر۔ ووٚن امام حسین علیہ الصلوۃ والسلامس، مےٚ چھُنہٕ سُہ جُرأتٕے، مےٚ چھُنہٕ سُہ جُرأتٕے، بہٕ ہٮ۪کہٕ أچھ سۭتۍ مِلٲیِتھ۔ أچھن پنُن پان جُرمُک چھُ مےٚ۔ وۄنۍ چھُ تۄہہِ درمیان یہِ قرآن۔ اگر یژھِو، مےٚ چھُ پننہِ جُرمُک چھُم اعتراف، پننہِ خطہُک چھُم اعتراف، احساس تہِ چھُم۔ ییٚمہِ قرآن کہِ واسطہٕ کٔرِو مےٚ معاف۔ اگر نہٕ معاف کٔرِو، تۄہہِ چھُو حق، تۄہہِ چھُو حق، مگر مےٚ کٔرِو ییٚتھی آزاد، ییٚمہِ شمشیر سۭتۍ کٔرِو قتل۔ عزادارانِ امام حسین، فرزند رسول، سید الشہداء امام حسین علیہ الصلوۃ والسلام۔ ہۄر تُلُن، نالہٕ مَتہِ روٚٹُن، بوسہٕ کٔرنَس، ووٚننَس، بایہِ ہۄر، ژٕ چھُکھ میون مہمان۔ بوے کٔرِتھ ووٚننَس، بایہِ ہۄر، ژٕ چھُکھ میون مہمان۔ ژےٚ چھے بہٕ تہِ رٲضی، ژےٚ چھے میٲنۍ موج فاطمہ زہرا تہِ رٲضی، ژےٚ چھے میون جد خدا تہِ رٲضی، ژےٚ بخشُے مےٚ۔ عزادارانِ امام حسین، یعنی بخشٲیش، یہِ خوشخبری میٖج جناب ہۄرس۔ جناب گۄڈٕنِچ کٲم، گۄڈٕ سوٗزُن پنُن فرزند یِمنٕے اشقیان خلاف جنگ کرنہِ۔ رِوایتن منٛز چھُ کہِ جہاد کرنہِ یُس أمۍ سُنٛد فرزند گوٚو، أمۍ کوٚر جہاد، اشقیا کٔرِن وٲصلِ جہنم، یہِ گوٚو شہیٖد۔ اَمہِ پتہٕ ووت اذنِ جہاد منٛگُن امام حسین علیہ الصلوۃ والسلامس۔ ہۄر درٛاو اذنِ جہاد منٛگِتھ، جہاد کوٚرُن، مُجٲہِد سٕنٛدۍ پٲٹھۍ کوٚرُن جہاد، شُجاع سٕنٛدۍ پٲٹھۍ کوٚرُن جہاد، متعدد اشقیا کٔرِن وٲصلِ جہنم۔ اما اَکہِ اَندٕ چھُ اکھ کُنُے زوٚن ہۄر، بیٚیہِ اَندٕ چھِ 35,000 نفر یزیدی لشکر۔ واریاہ نفرو کوٚر، ہتھ واد نفرو کوٚر یِمو منٛزٕ گیراو جناب حُرس۔ گیراو کوٚرُکھ، شمشیر چھِ لایان، نیزٕ چھِ لایان۔ جناب حُر گوٚو زخمی، زیٖنہٕ پٮ۪ٹھ آیہِ زٔمیٖنَس پٮ۪ٹھ۔ أکۍ شخصن لٲج ضرب سرِ مبارکس جناب حُر سٕنٛدِس، اتھ گوٚو ضرب، اتھ گوٚو شگاف، خوٗن گوٚو جٲری۔ امام حسین علیہ السلامس کُن کٔرٕن صدا، یا ابا عبداللہ، علیک السلام، السلام۔ امام حسین علیہ الصلوۃ والسلام لٔگۍ گُرِس سوار۔ امام حسین علیہ الصلوۃ والسلام وٲتۍ میدان کُن۔ امام حسین علیہ السلامن وُچھ حُر سُنٛد زخمی بدن۔ یہِ روٚٹُن پننہِ کۄچھِ منٛز۔ حضرتن لوگ حُر سٕنٛدِ بُتھِ پٮ۪ٹھ خوٗن وۄتھراوُن۔ رومال تُجن، سُہ گنٛڈُن جناب حُر سٕنٛدِس زخمس۔ اَکہِ اَندٕ چھُس بُتھِس پھش دِوان، بیٚیہِ اَندٕ چھُس خوٗن وۄتھراوان۔ اَمہِ پتہٕ چھُس وَنان، میون بٔڈِ بَب کَری وُنی ژےٚ استقبال، مےٚ بخشُے ژےٚ۔ اے حُر، ژٕ اوسُکھ یَتھ دُنیاہَس منٛز تہِ آزاد، ژےٚ کُس ناو اوس نَے خوٗبصوٗرت ناو ماجہِ بخشمُت کہِ ژٕ چھُکھ یَتھ دُنیاہَس منٛز تہِ آزاد، ژٕ چھُکھ ٲخرتَس منٛز تہِ آزاد۔ مگر منظر وٕچھِو، امام حسین علیہ الصلوۃ والسلام چھُ حُرس زانوَن پٮ۪ٹھ رٔٹِتھ۔ أسۍ کرو سلام پیش امام حسین علیہ السلامس، چٲنِس اصحابس، چٲنِس یاورس۔ ییٚمہِ ساتہٕ زخم آو، ژٕ درٛاکھ، ژٕ ووتُکھ پننِس اصحاب سٕنٛدِس بدنس پٮ۪ٹھ۔ اما چٲنِس مظلومی سلام۔ ییٚمہِ ساتہٕ ژٕ از زیٖنہٕ بر زٔمیٖن آکھ، ژےٚ اوسُے نہٕ کانٛہہ خوٗن وۄتھراونہٕ خٲطرٕ، ژےٚ اوسُے نہٕ کانٛہہ زخمن واتناونہٕ خٲطرٕ۔ اما اَسہِ وُچھ ژٲنِس بدنس پٮ۪ٹھ شُمُر گوٚمُت سوار، ییٚمۍ بہو ضربو چون سرِ اقدس کوٚر جُدا۔ نکھٕ پھیرۍ أسۍ امام حسینس کربلا۔ کٔرِکھ جُدا کربلا گوس پہرا باین تہٕ قبرن۔ روٗد کُنُے۔ محبو، امام حسیننہِ مظلوم پان گوس پہرا باین تہٕ۔ برونٛہہ وٕچھان۔ سُہ پادشاہ مُسافِرا زن مُسافِر۔ سوار گوٚو شُمبرٕے۔ پتھ برونٛہہ چھُ نظر دِوان مظلوٗمِ کربلا۔ اوسُس نہٕ خۄدایس بازِنٛدٕ کانٛہہ، تٔسۍ سۭتۍ کرِ ہے کلام۔ زانہِ حال شوہ حسینُن پانے علامو پانے۔ خدا زانہِ حال امام۔ محبو پھران سُہ قحطِ آب، مےٚ گٔم جِگرس۔ ژھٹنا نالے کٔرِتھ جامہٕ چاک، بہٕ ژھٹہٕ۔ نہ دل کران ونو۔ پھران سُہ قحطِ آب، مےٚ گٔے جِگرس۔ کٔرِتھ جامہٕ چاک، بہٕ ژھٹہٕ۔ وَنو یہِ اوسن کٔرِتھ سیٖنن دوٚر۔ کیٛاہ چھُ مظلوٗمِ کربلا کران ظٲلمن حۄجر؟ ظٲلمو، ظٲلمو دیٖتوم ترٛیش آس۔ احوالو وٕچھان چھُو نا یہِ میون۔ على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. إلهي بحق محمد وأنت المحبوب، بحق علي وأنت الأعلى، بحق فاطمة وأنت فاطر السماوات والأرض، بحق حسن وأنت المحسن، بحق حسين وأنت قديم الإحسان. الہی پروردگارا، سٲنۍ یہِ ادنیٰ عزادٲری تھاو قبوٗل۔ سٲنۍ یِم آہ و نالہٕ واتناو تَل تُربتِ سید الشہداء۔ یِمن مجالسن ہٕنٛدۍ برکات کر اَسہِ روزی۔ شفاعت امام بخش شفا۔ زارن کر کربلا۔ جمیع مومنین و مومنات و مسلمین و مسلمات التماس دعا چھُ کوٚرمُت، یِہِنٛدۍ حاجات و مناجات تھاو روا۔ یِم یِمن مجالسن منٛز موجود ٲسۍ آسان، ذکورا و اناث، مومنین و مومنات، سامعین و قارئین، سیما صدور مرحومین بابا سید محمد حسین شہید مظلوم آغا سید مہدی محمد حسین صفی الدین، تِمن سارنٕے کر رحمت مغفرت، اموات حاضرین کر رحمت مغفرت، محشور بعد علی، اللهم اغفر۔